من الشيطان الرجيم. بسم الله الرحمن الرحيم. وامسحوا برؤوسكم وأرجلكم إلى الكعبين. وقال الصحابي رضي الله تعالى عنه أنه قال: توضأ النبي صلى الله تعالى عليه وسلم ومسح على الخفين. أو كما قال الصحابي رضي الله تعالى عنه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين. اللهم ذلل الكفر والكافرين. اللهم ذلل الشرك والمشركين. اللهم ذلل النفاق والمنافقين. اللهم ذلل البدع والمبتدعين. اللهم ذلل الارتداد والمرتدين. اللهم ذلل الإلحاد والملحدين. وتقبل منا وأمة محمد صلى الله عليه وسلم. ربنا تقبل منا إنك أنت السميع العليم. گرامی قدر علماء کرام، عزیز بزرگو، عزیز نوجوان ساتھیو، زٕ جمعہ برونٛٹھ کریو مےٚ تُہنٛدِس خدمتس اندر نماز ہٕنٛدۍ فرٲیض۔ تِم ذکر کرنہٕ برونٛٹھ وضوٕکۍ فرٲیض تُہنٛدِس خدمتس منٛز عرض۔ اَمہِ ساتہٕ کٔرِو مےٚ بالاختصار اور تَمیُک خلاصہٕ اور نتیٖجہٕ چھُ یہِ چیٖز کہِ وضوَس اندر چھِ ژور چیٖز فرض۔ اکھ چھُ أکِس وضو کرن وٲلِس استنجا طہارت کرنہٕ پتہٕ پنُن بُتھ چھلُن، اور پوٗرٕ بُتھ چھُ چھلُن، تتھ منٛز گژھِ نہٕ خۄشکی روزٕنۍ تِہنٛدِس چمڑس کینٛہہ۔ تَمہِ پتہٕ چھُ دوٚیِم فرض وضوَس اندر وضو کرن وٲلۍ سٕنٛدِ خٲطرٕ اوٚنٛگجہِ ٹیٚنٛڈیو پٮ۪ٹھ برابر کھۄنوَٹ ہٮ۪تھ تام دۄنوَے نرِ ییٖژاہ چھلنہِ کہِ یتھ منٛز نہٕ اکھ جٔژ وال تہِ خۄشک روزِ۔ ترٛیٚیِم فرض کوٚر مےٚ بیان چھلن والیو حصو منٛز۔ ترٛیٚیِم فرض دۄنوَے کھور چھلٕنۍ برابر کھورٕ پنجو پٮ۪ٹھ گُریز ہٮ۪تھ اور گۄڈ ہٮ۪تھ تام۔ اور ژوٗرِم فرض چھُ کلہٕ کِس ژوٗرمِس حصس مسح کرُن۔ لیکن یِمو ژورو فرضو اندر اگر کُنہِ أکِس فرضس اندر تہِ ذرٕ برابر سستی گژھِ، أکِس انسان سُنٛد وضو چھُنہٕ کٲمل کینٛہہ، انسان سٕنٛز نماز گژھِ خراب۔ اور بُتھ چھلن وول چھلہِ بُتھ۔ اگر خدا نخواستہٕ اِہنٛدِس بُتھِس پٮ۪ٹھ زخم اوس، اور ڈاکٹر حضراتن ہُنٛد فرمان چھُ، اگر اتھ زخمس آب پیوٚو، یہِ زخم ہیٚکہِ بٔڑِتھ۔ تیٚلہِ چھُ شریعت دپان، اتھ چھِ زٕ شکلہٕ۔ یا تہٕ تھایکھ اتھ زخمس پٮ۪ٹھٕ کینٛہہ پٔٹ اور تتھ کرکھ مسح۔ نتہٕ چھُ دوٚیِم شکل، پٔٹ ما تھاوُس کینٛہہ، ییٚمہِ ساتہٕ ژٕ بُتھ چھلکھ، اتھ حصس مہ تراو ژٕ آب کینٛہہ، اتھ کر ژٕ اتھٕ تر، اتھٕ پھِرُس پیٚٹھۍ۔ یِتھے کٔنۍ چھُ نرِ ہُنٛد مسلہٕ اور کلُک مسلہٕ چھُ بالکل کہِ مسح چھُ کلس یِوان کرنہٕ یا مستس یِوان کرنہٕ، لیکن یُس ٲخری فرض چھُ کھور چھلُن۔ قرآنِ پاکن دیُت حُکم کہِ تُہۍ چھٔلِو پنٕنۍ کھور۔ کوٚتامَتھ؟ یہِ کوٚر قرآنِ پاکن تہِ بیان، یہِ کوٚر حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم تہِ پننہِ عملہِ سۭتۍ اور پننیو فرامینو سۭتۍ بیان کہِ کوٗتاہ چھُ چھلُن کھورٕ پنجو پٮ۪ٹھ گرٛوز ہٮ۪تھ تام۔ اتھ منٛز تہِ گژھِ نہٕ کانٛہہ حصہٕ خۄشک روزُن کینٛہہ۔ بلکہ فرمو أکِس موقعس اندر حضرت رسول اکرم علیہ الصلوۃ والسلام، ویل للاعقاب، یہِ فرموو ترٛیٚیہِ پھِرِ۔ صحابہ کرام کوٚر عرض کہِ کیٛاہ حض مطلب چھُ؟ دراصل أکِس شخصس، سُہ اوس وضو کران، وضو کرنس درمیان یا تہِ گٔے جلدی کہِ نمازِ منٛز گژھو شریٖک گژھٕنۍ کہِ وقت چھُ ختم گژھن وول، یا تہٕ اوس دوٗر سفرس گژھُن، خبر ژیر ما گژھِ، جلدی کٔرٕکھ، لیکن تتھ جلدی منٛز روٗد أمِس وضوٗ کرن وٲلِس مُسلمان صحابیس کھورس اندر پٔتۍ کِنۍ تھوڑا خۄشکی رژھ کھنٛڈ۔ ییٚمہِ ساتہٕ رسول اکرم علیہ الصلوۃ والسلام یہِ چیٖز وُچھ، پیغمبر صٲبن فرموو أتھۍ چیٖز، یُس انسان پنُن کھور ہوٚکھ تھایہِ گرچہِ ذرٕ برابر ٲسِتھ، سُہ انسان چھُ پنُن پان جہنمس اندر وتھ ژھانڈان۔ لہذا تمہِ عذاب نِش اگر بچُن چھُو تۄہہِ، تُہۍ چھٔلِو پنٕنۍ کھور برابر صاف۔ یِم کھور کر چھلو أسۍ؟ کھور چھلو تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ کھورس پٮ۪ٹھ چمڑو مٔسۍ آسہِ لٲگِتھ۔ اسہِ ییٚمہِ ساتہٕ وندُک موسم چھُ واتان، بالخصوص سانہِ کٔشیٖرِ اندر چھُ یہِ مسلہٕ، یِمن علاقن سردی ہُنٛد موسم یُتھ چھُنہٕ یِوان کینٛہہ، تِم چھِ 12وٕنی رٮ۪تن کھور چھلان۔ لیکن یِمن علاقن اندر سردی ہُنٛد موسم چھُ، پگاہ چھُ شیٖن پٮ۪وان، پگاہ چھُ روٗد شروٗع گژھان، پگاہ چھُ ونٛدٕ شروٗع گژھان، اکثر کیٛاہ سٲری مُسلمان چھِ یہِ چیٖز ونان کہِ کھور چھلنس اندر گژھِ کینٛہہ گُنجٲیش میلٕنۍ۔ اللہ پاکن کوٚر سُے فضل یتھ اُمتس پٮ۪ٹھ کہِ یتھ اُمتس دیُتُن وضوٗ کیو ژورو فرضو منٛز یُس ژوٗرِم فرض کھور چھلُن چھُ، اتھ منٛز آو رۄخصت دِنہٕ، گُنجٲیش دِنہٕ۔ تُہۍ کھور چھٔلِو، یہِ تہِ چھُ دیٖن۔ اگر تُہۍ کھور چھٔلِو نہٕ کینٛہہ، تۄہہِ آسہِ کھورس پٮ۪ٹھ اکہِ قٕسمُک موزٕ، خاص موزٕ لٲگِتھ۔ سُہ کرٕ بہٕ برونٛٹھ کُن بیان، سُہ موزٕ کیُتھ گژھِ آسُن۔ اگر سُہ موزٕ تۄہہِ لٲگِتھ اوسوٕ، تُہۍ ہیٚکِو تتھ پٮ۪ٹھ مسح کٔرِتھ، سۄ تفصیٖلی برونٛٹھ۔ گۄڈٕنِچ کتھ، تھٲیِو تُہۍ ذہنس اندر یہِ چیٖز کہِ ژور فرض چھِ: بُتھ چھلُن، نرِ چھلنہِ، کلس مسح کرُن تہٕ کھور چھلُن۔ لیکن کھور چھلنس چھُ متبادل دیُتمُت شریعتن کہِ کھور چھلنہٕ بجایہِ ہیٚکِو تُہۍ موزس پٮ۪ٹھ تہِ مسح کٔرِتھ۔ یہِ چھُنہٕ بُتھِس مسلہٕ کینٛہہ، یہِ چھُنہٕ کلُک مسلہٕ کینٛہہ، یہِ چھُنہٕ نرِ ہُنٛد مسلہٕ کینٛہہ، یہِ چھُ صرف کھورن ہُنٛد مسلہٕ۔ اور اتھ متعلق چھُ محدثین بیان کران، حضرت حافظ ابن حجر عسقلانی علیہ رحمہ، جمع حفاظ من المحدثین، کہ حضرات محدثینو کٔرۍ تِم حدیث جمع، یِمن حدیثن اندر تذکر چھُ یہِ کہ رسول اکرم علیہ الصلوۃ والسلامو کوٚر پننٮ۪ن مبارک پایہِ مبارکن پٮ۪ٹھ یِم چمڑو موزٕ لٲگِتھ ٲسۍ، تِمن موزن پٮ۪ٹھ کوٚر پیغمبر صٲبو مسح۔ اور یہِ عمل چھُ نقل کرن وٲلۍ حضرت 70 صحابہ کرام رضی اللہ عنہم اجمعین۔ اور ملا علی قاری چھُ مرقاتس اندر لیکھان کہ 100 صحابہ چھُ بیان کران کہ اسہِ وُچھ پانہٕ رسول اکرم علیہ الصلوۃ والسلام چمڑٕ کِس موزس پٮ۪ٹھ مسح کران، بلکہ بسا اوقات دیُتُکھ حکم تہِ کہ تُہۍ کٔرِو کتھ پٮ۪ٹھ مسح؟ چمڑٕ کِس موزس پٮ۪ٹھ۔ یہِ مسلہٕ چھُ تھوڑا، ییٚمہِ ساتہٕ أسۍ ونٛدٕ یِوان چھُ، اتھ منٛز چھِ مُسلمانن حد کھۄتہٕ زیادٕ اختلافات گژھان۔ اختلاف کرن وٲلۍ چھِ زٕ، اکھ گوٚو نفس پرست، بیٛاکھ گوٚو دیٖن پرست۔ نفس پرست چھِ اختلاف ییٚمہِ موٗجوٗب کران کہِ کینٛہہ گُنجٲیشا گژھِ نیرٕنۍ، کُنہِ پٮ۪ٹھ گژھو أسۍ مسح کرٕنۍ تہٕ مسح تہِ گژھِ نکھٕ وسُن۔ یُس نفس پرست آسہِ، اور یُس نفس پرست آسہِ، تٔمِس چھُنہٕ کانٛہہ نہ مسلکٕے آسان، نہ دیٖنٕے آسان۔ سُہ چھُ دیٖنس منٛز سۄ ہن ژھانڈان یۄس تِہنٛدِس طبیعتس وَیہِ، یۄس گوٚب گژھٮ۪س، تتھ چھُ سُہ کُنہِ نتہٕ کُنہِ طریٖقہٕ پتھ کُن ترٛاوان۔ بیٛاکھ گوٚو یُس شخص دیٖن پرست آسہِ، دیٖندار آسہِ، أمِس چھِ زٕ وَتہٕ۔ اکھ وَتھ چھِ یہِ چیٖز کہِ یہِ کرِ دیٖن کِس تَتھ مسلس پٮ۪ٹھ تِتھ کٲٹھۍ عمل کہِ یہِ پیٚیہِ نہٕ زٕہٕنۍ تہِ شکس منٛز۔ دوٚیِم شکل کہِ یہِ کرِ عمل، مگر بار بار آسہِ أمِس ذہنس منٛز اما سنا یپٲرۍ تہِ ما چھِ گُنجٲیش۔ یہِ بہٕ کران چھُس، یُتُے ہوت چھا کِنہٕ اتھ منٛز چھِ بیٚیہِ تہِ کینٛہہ گُنجٲیش؟ یہِ چھِ دیٖندارس پریشٲنی گژھان۔ اور ییٚمہِ ساتہٕ أسۍ ونٛدٕ واتان چھِ، ونٛدس اندر چھِ یِمے مسلہٕ برونٛٹھ کُن۔ اَسہِ چھُ کھور چھلنُکُے مسلہٕ یِوان زیادٕ برونٛٹھ کُن، کہِ وۄنۍ أسۍ مسح کرو چمڑٕ کِس موزس پٮ۪ٹھ کِنہٕ بدل کُنہِ چیٖزس پٮ۪ٹھ چھِ گُنجٲیش۔ یہِ مسلہٕ بوٗزِو۔ حضرت رسول اکرم علیہ الصلوۃ والسلام کوٚر بیان، لا تقبل الصلاۃ بغیر طہور، نماز گژھِ نہٕ پٲکی بغٲر نکھٕ۔ اور سانہِ پٲکی، سٲنِس وضوَس اندر چھِ ژور چیٖز فرض۔ یِمن فرضن منٛز اگر ذرٕ برابر غلطی گٔے، نماز گٔے خراب، وضو گوٚو خراب، نماز گٔے نہٕ ادا۔ اور یُس وۄنۍ اَسہِ فرض چھُ کھورُک، یُس اَسہِ تَتھ پٮ۪ٹھ مسح کرنُک حُکُم چھُ دِوان شریعت، اگر تۄہہِ موزٕ لٲگِتھ آسہِ۔ گۄڈٕ سمجھِو تُہۍ یہِ چیٖز کہِ مسح کیٛاہ چھُ، اور یہِ چیٖز تہِ سمجھِو کہِ موزٕ کَتھ چیٖزَس چھُ ناو۔ یہِ چیٖز سمجھِو کہِ مسح کرو کِتھ کٲٹھۍ، اَمِچ شکل و صوٗرت کیٛاہ چھِ، مسح کرن وول کیُتھ گژھِ آسُن، مسحُک طریٖقہ کار کیٛاہ چھُ، مسح کتہِ پٮ۪ٹھ کوٚتامَتھ ہیٚکہِ روٗزِتھ۔ شریعتن چھِ اتھ تمام چیٖزن پنٕنۍ پنٕنۍ تفصیٖل بیان کٔرمٕژ۔ یُس یہِ مسلہٕ چھُ، یہِ چھُ سانٮ۪ن کِتابن اندر موٗجوٗد۔ یہِ چھُ حدیثس اندر موجود، یہِ چھُ فقہ چٮ۪ن کتابن اندر موجود۔ امہِ خٲطرٕ چھُ اکھ عنوان آسان، پٮ۪ٹھٕ سبقس لائن آسان ترٲیِتھ، باب المسح علی الخفین، چمڑٕکٮ۪ن موزن پٮ۪ٹھ مسح کرنُک بیان حدیثس اندر موجود۔ حضرت صحابی رسول حضرت مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، بہٕ گوس اکہِ دۄہ رسول پاک علیہ الصلوۃ والسلامن پتہٕ پتہٕ۔ مےٚ کوٚر ارادٕ کہِ بہٕ کڑٕ پیغمبر صٲبن ہٕنٛدیو پایے مبارکو منٛز یہِ موزٕ اور بہٕ کڑٕ پیغمبر صٲبن ہٕنٛدۍ پایے مبارک چھلان۔ حضورو فرموو، نہ، نہ، یہِ کرنٕچ چھنہٕ ضروٗرت۔ اللہ تعالیٰ ہن دیُت حکم، اگر تۄہہِ کھورن پٮ۪ٹھ موزٕ لٔگِتھ آسہِ، مخصوٗص موزٕ، اور سُہ مضموٗن کوٚر حضوٗرو پننہِ عملہِ سۭتۍ بیان، یتھ 70 کہِ 100 صحابہ بیان چھِ کران کہِ اگر تیُتھ موزٕ لٲگِتھ آسہِ، یہِ موزٕ کڑنٕچ چھنہٕ ضروٗرت، اتھ موزس پٮ۪ٹھٕے کٔرِو تُہۍ مسح۔ لہذا مہ کٔرِو موزٕ۔ اُمتس آیہِ گُنجٲیش دِنہٕ، اُمتس آو رۄخصت دِنہٕ کہِ تُہۍ ہیٚکِو چمڑٕ کِس موزس پٮ۪ٹھ مسح کٔرِتھ۔ کوٚرُکھ کِتھ کٔنۍ؟ صحابی چھِ بیان کران کہِ پیغمبر صٲبو ترٛٲوۍ پنٕنۍ دۄنوَے دستہِ پاک، دٔچھُن ترٛووُکھ دٔچھنِس پایہِ مُبارکس پٮ۪ٹھ، کھووُر ترٛووُکھ کھوورِس پایہِ مُبارکس۔ اور یِم اونٛگُج مُبارک، یِم اونٛگجہِ ترٛےٚ تُجکھ، یِمن ہٕنٛدۍ یِم بُتھِم حصہٕ، یِم ترٛٲیِکھ پننٮ۪ن پایہِ مُبارکٮ۪ن مُبارک اونٛگجن پٮ۪ٹھ اور یِکوَٹے دِژٕکھ لٲن ہیوٚر کُن۔ اَکے لَٹہِ۔ أسۍ کیٛاہ چھِ مسح کران؟ ییٚلہِ أسۍ دٔچھنِس کرو، تُل سا اَتھٕ تہٕ ترٛاو سا یَتھ پٮ۪ٹھ، کر سا یَتھ۔ پتہٕ چھُ کھووُر ترٛاوان آبس منٛز، ترٛاو سا کھوورِس تہٕ دِ۔ یہِ چھُنہٕ سُنت طریٖقہٕ۔ بعض حضرات چھُ کھووُر اَتھٕ یَتھ پٮ۪ٹھ استعمال کران، کھووُر اَتھٕ کھوورِس کھۄرَس پٮ۪ٹھ استعمال کران۔ سُنت طریٖقہٕ چھُ یہِ، پیغمبر صٲب ٲسۍ دۄنوَے دستہِ پاک دۄنوٕنی پایہِ مُبارکن ہٕنٛدٮ۪ن چمڑٕ کٮ۪ن موزن پٮ۪ٹھ ترٛاوان، برابر اونٛگجو مُبارکو پٮ۪ٹھ برابر کوٚتامَتھ؟ گۄڈَس تام۔ مگر ترٛےٚ رٕکھٕ ٲسۍ ترٛاوان، ترٛٮ۪ن اونٛگجن ہٕنٛز ترٛےٚ رٕکھٕ، تیٖژاہ رٕکھٕ یِمن ترٛٮ۪ن رٕکھن منٛز آب موٗجوٗد اوس۔ اور امہِ خٲطرٕ ٲسۍ مستقل الگ آب تُلان۔ مثلاً، سرِ مُبارکس کوٚرُکھ مسح، امہِ پتہٕ ٲسۍ نوٚو آب تُلان، تمہِ سۭتۍ ٲسۍ مسح کران چمڑٕ کٮ۪ن موزن۔ نہ کہِ یہِ کہِ سرِ مُبارکس گوٚو مسح، امہِ پتہٕ تُلُکھ یِہوے دستہِ مُبارک تہٕ کوٚرُکھ مسح۔ نہ، یہِ طریٖقہٕ چھُنہٕ جٲیز، نہ ہیٚکہِ امہِ سۭتۍ مسح درست گٔژھِتھ۔ مسلہٕ آوا تۄہہِ یوٚتامَتھ سمجھ؟ اور یہِ شکل چھِ۔ لیکن کم از کم ترٛےٚ اونٛگجہِ گژھن کھورس پٮ۪ٹھ گژھنہِ۔ اونٛگجو پٮ۪ٹھٕے برابر کوٚتامَتھ؟ کھۄنہٕ وٹن تام۔ یا سا اتھ کیٛاہ چھِ ونان؟ گۄڈن تام۔ اور اتھ گژھِ آبہٕ قطرات گژھن اتھ کم از کم پکٕنۍ، لٲن گژھِ بنٕنۍ۔ وۄنۍ اگر کٲنٛسہِ شخصن مسح کوٚر، أمۍ کوٚر اکہِ اونٛگجہِ سۭتۍ مسح، دِژٕن رٕکھ، بیٚیِس اونٛگجہِ تہٕ دِژٕن رٕکھ، امہِ سۭتۍ وَسہِ نہٕ مسح نکھٕ۔ ہاں، وۄنۍ اگر کانٛہہ شخص چھُ تیُتھ، سُہ چھُ بیان کران، مےٚ حظ چھُ اَکُے اونٛگُج اَتھس منٛز، یہِ کِتھ کٔنۍ ہیٚکہِ ترٛیٚیو اونٛگجو سۭتۍ وۄنۍ مسح کٔرِتھ؟ شریعت وَنہِ أمِس، ترٛاو سا ژٕ اونٛگُج آبس منٛز، دِ سا ژٕ دٔچھنِس کھۄرس اکھ لٲن، دِس نا اکھ لٲن، ترٛاو سا اونٛگُج بیٚیہِ آبس منٛز، تُل سا تہٕ ترٛاو بیٛاکھ لٲن، مگر گۄڈٕنِچہِ لٲنہِ نِش ہٹِتھ۔ کٔژ لٲن گٔے؟ زٕ۔ اَمہِ پتہٕ ترٛاو اونٛگُج بیٚیہِ آبس منٛز، تُل سا ترٛیٚیہِ اونٛگُج تہٕ ترٛاو ترٛیٚیِمہِ جایہِ اونٛگُج تہٕ دِ سا بیٛاکھ لٲن۔ یہِ اوس فرض مقدار۔ یہِ اوس کیٛاہ؟ فرض مقدار چھُ۔ أکِس کھۄرس منٛز تہِ چھِ یِمے ترٛےٚ اونٛگجہِ فرض، بیٚیِس کھۄرس منٛز تہِ چھِ ترٛےٚ اونٛگجہِ فرض۔ اگر ترٛیٚیو اونٛگجو کم کم ادا گوٚو مسح، یہِ مسح وَسہِ نہٕ نکھٕ کینٛہہ۔ یِتھ کٔنۍ کھۄرس اندر معموٗلی روٗد خۄشک کھۄر چھلنس منٛز وضوٗ ووٚتھ نہٕ نکھٕ کینٛہہ، چمڑٕ کِس موزس پٮ۪ٹھ مسح کران کران اگر ترٛیٚیو اونٛگجو کم کم مسح گوٚو، مسح وَسہِ نہٕ نکھٕ کینٛہہ، یہِ انسان چھُ بے وضوٗ نماز پران۔ مسلہٕ آوا سمجھ؟ آوا مسلہٕ سمجھ؟ اور یہِ چھُ سُنت طریٖقہٕ۔ وۄنۍ اگر کٲنٛسہِ جلدی ٲس، تٔمۍ دوٚپ، وۄنۍ کَتہِ بیٚہمہٕ ترتیٖب سان، ہُپٲرۍ چھُ جنازٕ کھڑا۔ أمۍ تُل یِتھَے کٲٹھۍ تہٕ دیُتُن کھورس، یہِ چھُ دِوان یِتھ کٲٹھۍ، أمۍ ژھُن سورُے کھور اوٚدُر کٔرِتھ۔ یہِ طریٖقہٕ چھُنہٕ ٹھیٖک کینٛہہ، لیکن مسح وَسہِ نہٕ۔ کیٛازِ؟ فرض مقدار آیہِ لبنہٕ، یوٗتاہ ادا چھُ کرُن، سُہ آو لبنہٕ، لیکن یہِ طریٖقہٕ چھُنہٕ ٹھیٖک کینٛہہ۔ یا کٲنٛسہِ گٔے ییٖژاہ جلدی، تٔمِس ٲس آبہٕ بوتل، پاک آبہٕ بوتل، تٔمۍ تُل یِہوٚے تہٕ پھِرُن یَتھ چمڑٕ کِس موزس پٮ۪ٹھٕ، موزٕ گوٚو سورُے اوٚدُر۔ یہِ طریٖقہٕ چھُنہٕ ٹھیٖک کینٛہہ، مگر مسح وَسہِ نہٕ۔ یعنی کہِ ضٲبطہٕ اعتبار چھُ تۄہہِ ذہنس اندر یوٗتاہ یاد تھاوُن، یُس اَسہِ چمڑٕ کِس موزس پٮ۪ٹھ مسح چھُ کرُن، تِم چھِ کم از کم ترٛےٚ اونٛگجہِ۔ کۭژاہ؟ ترٛےٚ اونٛگجہِ چھُ۔ لیکن بہتر طریٖقہٕ چھُ، اَمہِ کھۄتہٕ تہِ بہتر طریٖقہٕ، کہِ تۄہہِ پزن اونٛگجہِ پلس یہِ اَتھُک أنٛدرِم حصہٕ برابر کھورس پٮ۪ٹھ ترٛاوُن، اور أکِس کھورس پٮ۪ٹھ گوٚو دٔچھُن، بیٚیِس کھورس پٮ۪ٹھ گوٚو کھووُر اَتھٕ، اور اَکے وقتہٕ چھُ أمِس تھپھ دِنۍ کُکُن؟ الگ الگ چھُنہٕ کرُن، گۄڈٕنٮ۪تھ دٔچھنِس پتہٕ کھوورِس، یہِ چھُنہٕ طریٖقہٕ کینٛہہ، بلکہِ چھُ أکسٕے شکلہِ اندر دۄن کھۄرن پٮ۪ٹھ زٕ اَتھٕ ترٲوِتھ اَکے لٹہِ ہیوٚر کُن یہِ ہسا رگڑ دِنۍ تہٕ مسح گژھِ ادا۔ یہِ گوٚو مسحُک طریٖقہٕ۔ اتھ منٛز تھٲیِو بیٛاکھ مسلہٕ یاد، یتھ موزس پٮ۪ٹھ تُہۍ وۄنۍ مسح کٔرِو، کیٛاہ ہر موزس پٮ۪ٹھ وسیا مسح نکھٕ؟ مسلہٕ چھُ شریعت ونان یہِ چیٖز کہِ رسول اکرم علیہ الصلوۃ والسلامو یتھ موزس پٮ۪ٹھ مسح کوٚر، سُہ موزٕ کیُتھ اوس؟ سُہ موزٕ اسہِ چھُنہٕ وُچھمُت سُہ۔ اسہِ تہٕ پیغمبر صٲبن درمیان گٔے تقریباً 1443 ؤری، اکھ گٔے ہجرتٕکۍ، انتقالٕکۍ گٔے تقریباً 1432 یا 33 ؤری۔ یوٗتاہ ٹایم گوٚو اسہِ درمیان تہٕ حضوٗرن درمیان۔ صحابہ کرامو وُچھ کہِ پیغمبر صٲب کیُتھ مبارک موزٕ ٲسۍ استعمال کران، تِمن گٔے نہٕ پریشٲنی، تِمن گٔے نہٕ ٹوٹل پریشٲنی کہِ یِتھِس موزس پٮ۪ٹھ چھُ مسح کرُن۔ مگر أسۍ چھِ 2020 منٛز وٕنکیٚس موٗجوٗد، اَسہِ چھَنہٕ پَیی تٔمۍ موزٕچ شکل کِژھ ٲس۔ اگر سُہ چمڑٕ اوس، اِنسانَس تہِ چھُ مُسلہٕ وۄتھان، اَتھ تہِ کیٛاہ چھِ أسۍ وَنان؟ چمڑٕ۔ گُرِس تہِ چھُ چمڑٕ وۄتھان، برٛارِ تہِ چھُ چمڑٕ وۄتھان، کۄکرَس تہِ چھُ چمڑٕ وۄتھان۔ اگر گبُر تُلون، تٔمِس تُلو، تٔمِس تہِ چھُ چمڑٕ وۄتھان۔ چھا؟ مٲنٛچھ تہِ چھُ چمڑٕ وۄتھان، ہاپتَس تہِ چھُ چمڑٕ وۄتھان۔ یِم چھِ سٲری چمڑٕکی قٕسٕم۔ لیکن یِمو چمڑٕکیو قٕسمو منٛز کتھ قٕسمس پٮ۪ٹھ ٲسۍ رسول اکرم علیہ الصلوۃ والسلام، کمہِ کِس قٕسمس پٮ۪ٹھ ٲسۍ مسح کران؟ یِتھ کٲٹھۍ مےٚ امہِ برونٛٹھ تہِ عرض کوٚر، خوٗن چھُ اُمتیس تہِ موٗجوٗد آسان، انسانس۔ خوٗن چھُ جانورس اندر تہِ موٗجوٗد آسان، خوٗن چھُ نبیس اندر تہِ موٗجوٗد آسان۔ لیکن جانور سُنٛد خوٗن، أسۍ چھِ دپان، یہِ گوٚو حرام۔ میون خوٗن، یہِ گوٚو حرام۔ لیکن نبی سُنٛد مُبارک خوٗن، أسۍ چھِنہٕ تَتھ نہ حرامٕے وَنان، نہ ناپاکٕے وَنان۔ حالانکہ ترٛٮ۪نوٕنی چھِ أسۍ خوٗن وَنان۔ دۄد چھُ سٲنِس گَرَس اندر۔ یہِ دۄد چھُ ہر جانورَس اندر موٗجوٗد، یہِ چھُ حلال جانورَس اندر موٗجوٗد تہِ حرامَس۔ لیکن دۄد چھُ سٲرسٕے ناو۔ انسانس اندر چھُ دۄد موٗجوٗد، لیکن انسان سٕنٛدِس دۄدس چھِ أسۍ ونان بچس علاوٕ، حالتِ مدتِ رضاعت، امہِ علاوٕ باقین ہٕنٛدِ خٲطرٕ زنہِ ہُنٛد دۄد استعمال کرُن، یہِ چھُ حرام۔ گرچہ حلال چھُ سُہ، پننہِ جایہِ چھُ سُہ پاک، مگر بیٚیہِ سٕنٛدِ خٲطرٕ استعمال کرُن چھُ حرام۔ تُلو جانورن پٮ۪ٹھ کتھ، یِم حلال جانور چھِ، تِہُنٛد دۄد استعمال کرُن چھُ جٲیز، یِم حرام چھِ، تِہُنٛد دۄد استعمال کرُن چھُ ناجٲیز، سُہ دۄد چھُ حرام تہِ تہٕ استعمال کرُن تہِ چھُ ناجٲیز۔ لیکن ناو کس چھُ؟ اکوے۔ تو چمڑٕ، یہِ چھُ ہر کٲنٛسہِ اندر موٗجوٗد یہِ مسلہٕ، لیکن امہِ چمڑٕ منٛز کتھ چمڑٕ کِس موزس پٮ۪ٹھ ٲسۍ رسول اکرم علیہ الصلوۃ والسلام مسح کران؟ سوال چھُ یہِ چیٖز۔ اسہِ چھُ حدیثن اندر موٗجوٗد، وکان النبی کان یمسح علی الخفین، پیغمبر صٲب ٲسۍ خفینن، چمڑٕ کِس موزس پٮ۪ٹھ مسح کران۔ بیٚیہِ گوٚو سوال کھڑا، کُس سا چمڑُک موزٕ؟ اسہِ نِش چھِ لفظ موٗجوٗد، اسہِ نِش ما چھِ تَمِچ شکل موٗجوٗد، سُہ چمڑُک موزٕ کیُتھ اوس؟ اللہ پاک کٔرِن حضرات صحابہ کرامن ہٕنٛدۍ درجات بلند، یِمو صحابہ کرامو حضوٗرن ہُنٛد عمل وُچھ، تِمو دیُت پننہِ عملہِ سۭتۍ واضح کٔرِتھ کہِ حضوٗر کِتھِس قٕسمہٕ کِس چمڑٕ کِس موزس پٮ۪ٹھ ٲسۍ مسح کران۔ علماء چھِ بیان کران، گۄڈٕنیتھ دِیِو تتھ دورس تُہۍ نظر، سُہ دور کمہِ قٕسمُک اوس۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اَسہِ چھِ احادیثن اندر اکھ حدیث کتاب بخاری مسلم، تتھ اندر چھِ روایت موٗجوٗد۔ اکھ صحابی چھُ بیان کران، أسۍ ٲسۍ رسول اکرم علیہ الصلوۃ والسلامن سۭتۍ موٗجوٗد۔ أکِس صحابیس لٔج تریش، یہِ ووت کِہرِس منٛز۔ تیٚلہِ ٲسۍ نہٕ ٹیوٗب ویل ٲسۍ نہٕ کینٛہہ، تیٚلہِ ٲسۍ نہٕ نلکہٕ لٲگِتھ کینٛہہ، تیٚلہِ ٲسۍ اَتھو سۭتۍ یِوان ٹیوٗب ویل کھننہٕ، 200 فُٹ، 500 فُٹ بۄنہٕ اوس پتہٕ آب نیران۔ اَتھ اوس واریاہ زیادٕ، اَتھ کِہرِس اوس ییٖژاہ گُنجٲیِش یِوان تھاونس کرنس کہِ اِنسان ہیٚکہِ ہا بۄن تہِ ؤسِتھ۔ اَتھ ٲس یِوان بالکل یہِ ہسا ہیڈٕ لاگنہٕ، وَسنس کھسنس ٲس گُنجٲیِش روزان۔ صحابی چھُ بیان کران، بہٕ ووتُس بۄن، مےٚ چیٚیہِ تریش، بہٕ کھوٚتُس واپس، مےٚ پیٚیہِ ہوٗنِس پٮ۪ٹھ نظر۔ أمِس ہوٗنِس وٕچھ مےٚ تھوڑا زٮ۪و نٮ۪بر درٛامٕژ، مےٚ کوٚر محسوٗس أمِس تہِ چھِ تریش لٔجمٕژ۔ صحابی چھُ بیان کران، مےٚ کوٚڑ پننہِ کھۄر منٛز خُف موزٕ، اتھ منٛز کھولُم آبہٕ موزٕ بٔرِتھ۔ یہِ کیُتھ موزٕ ہیٚکہِ ٲسِتھ؟ ہاں؟ یہِ ہیٚکہِ تیُتھُے چمڑُک موزٕ ٲسِتھ، یتھ منٛز آب روزنٕچ گُنجٲیِش آسہِ۔ اگر یہِ کپُر آسہِ دَرِ کتہِ، اگر یہِ کپُر آسہِ دَرِ کتہِ، وۄنۍ اگر یہِ تیُتھ کینٛہہ چیٖز آسہِ یتھ منٛز آب خۄشٕک گژھِ تہٕ جانور سٕنٛز بۄچھِ کِتھ کٔنۍ ہیٚکہِ مُکمل گٔژھِتھ؟ یہِ ماحول مدِ نظر تھٲوِتھ چھُ سُہ چمڑُک موزٕ تیوٗتاہ مضبوٗط اوسمُت، یتھ اندر آب روزنٕچ 100% گُنجٲیِش ٲس۔ اکھ شکل چھِ یہِ۔ دوٚیِم شکل، صحابہ کرامو کوٚر چمڑٕ کِس موزس پٮ۪ٹھ مسح۔ بیٚیہِ تہِ گوٚو سوال کھڑا، کیُتھ موزٕ اوس؟ اللہ پاک کٔرِن حضرت امام اعظم ابو حنیفہ رحمۃ اللہ علیہ تِہنٛدۍ درجات بلند۔ تٔمۍ وُچھ 70 صحابہ کرام۔ کٔژ؟ 70 صحابہ کرام۔ تِمو منٛز چھِ تِم تقریباً شٮ۪ن ستن صحابین نِش براہ راست حدیث رٹان۔ تِمو رٔٹۍ الفاظ تہِ، حضوٗرن ہٕنٛز عمل، تِہنٛدۍ فرمان، تِہنٛدۍ ارشادات۔ لیکن سۭتۍ وُچھ امام ابو حنیفہ علیہ رحمہ یہِ چیٖز تہِ وُچھُکھ پننیو چشمِ مبارکو کہِ صحابہ کرامن ہٕنٛدٮ۪ن پایہِ مبارکن یِم پاپوش تہٕ یِم موزٕ لٲگِتھ چھِ، تِم کِتھۍ چھِ، یہِ تہِ وُچھُکھ۔ ییٚمہِ ساتہٕ وُچھُکھ، پتہٕ وُچھُکھ سُہ موزٕ، اتھ دِژٕکھ نظر، اتھ کوٗتاہ دریر چھُ، اتھ منٛز کم کم صفت چھِ موجود، اتھ منٛز کم کم خوٗبی چھِ موجود۔ گۄڈٕنِچ خوٗبی کٔرٕکھ بیان، حضوٗرن ہُنٛد مُبارک موزٕ تہٕ صحابہ کرامن ہٕنٛدۍ مُبارک موزٕ ٲسۍ ییٖتیٛاہ مٔٹۍ، اگر سُہ چنڈُک موزٕ کھڑا تھاوہون، سُہ اوس نہٕ پتھر پٮ۪وان۔ مثلاً، کھورس لوگ چمڑُک موزٕ، یُس اَسہِ پٮ۪ٹھ کَنۍ چھُنہ اَسہِ آسان أزِکۍ نایلون موزٕ لٲگِتھ، اَتھ کُس چیٖز چھُ پٮ۪ٹھٕ بنٛد کران؟ نایلون چھُس نہ بنٛد کران۔ وۄنۍ اگر کٲنٛسہِ نایلون مۄکلیو، أسۍ کَمہِ سۭتۍ چھِ پتہٕ یہِ بنٛد کران؟ أسۍ لگاوہوس ڈوٗر، یا ترٛاوہوس بٹُن، یا لاگہوس نوٚو یہِ ہسا پلاسٹک۔ لیکن امام صٲب چھُ بیان کران، یِم موزٕ ٲسۍ تیٖتیٛاہ موٚٹۍ، ییٚمہِ ساتہٕ یہِ انسان لاگان اوس، اتھ ٲس نہٕ پٮ۪ٹھٕ گنٛڈ ترٛاونٕچ ضروٗرت پٮ۪وان کینٛہہ۔ اتھ ٲس نہٕ نایلان لاگنٕچ ضروٗرت پٮ۪وان کینٛہہ۔ یہِ اوس پننِس مۄچرس منٛز یوٗتاہ موٚٹ تہِ، یہِ اوس پان اتھ زنٛگہِ پٮ۪ٹھ کھڑا روزان۔ لہذا بیان کوٚرُکھ کہِ تتھ موزس پٮ۪ٹھ مسح کرُن چھُ جٲیز، یُس انسان پننِس کھورس لاگہِ، لیکن یہِ گژھِ پننِس مۄچرس منٛز یوٗتاہ مضبوٗط آسُن، اگر یہِ کھڑا تھاوون، یہِ پیٚیہِ نہٕ پتھر، یہِ روزِ بالکل کھورس پٮ۪ٹھ پٲنۍ پانے کھڑا، اتھ پیٚیہِ نہٕ یہِ ہسا گنٛڈ لگاونٕچ ضروٗرت کینٛہہ، نہ آسہِ یہِ نایلانُک محتاج۔ لہذا ہر سُہ موزٕ یُس انسان کھورس استعمال کرِ، پتہٕ آسہِ تتھ نایلان کہِ ذٔریعہٕ آسہِ کھورس پٮ۪ٹھ کھڑا روزان، اتھ موزس پٮ۪ٹھ ہٮ۪کو نہٕ ٹوٹل مسح کٔرِتھ کینٛہہ۔ یہِ چھُیی نہٕ سُہ موزٕ یُس موزٕ استعمال کوٚر حضرت رسول اکرم علیہ الصلوۃ۔ اکھ شرط وُچھُکھ یہِ تہِ۔ وۄنۍ اگر امام صٲب کرن، دپن سُہ موزے تھاوو موٗجوٗد، پتہٕ ہاوو ہٲرۍ کٮ۪ن مُسلمانن 2020 منٛز، ہو، یہِ ہاو چھُ سُہ موزٕ۔ لہذا وُچھِو بازرس منٛز اگر یُتھ موزٕ چھُ، تیُتھُے موزٕ أنِو، کٔرِو مسح۔ لیکن رۄبن چھُ دُنیاہس اندر خبر کۭژاہ مخلوقات پٲدٕ کٔرمٕژ۔ چمڑس چھُ عموٗماً کیوٚم لگان۔ کتہِ ہیٚکہِ ہا سُہ 1400 ؤرین سُہ چمڑُک موزٕ دٔرِتھ کٔرِتھ تتھ شکلہِ منٛز روزِ ہا؟ تٔتھۍ شکلہِ پٮ۪ٹھ روزِ ہا کہِ أسۍ وٕچھو کہِ یِہوٚے شکل ٲس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَتھ حضوٗر ٲسۍ استعمال کران۔ یِہوٚے وجہ چھُ یہِ کِتابن اندر چھُ بیٛاکھ مسلہٕ لیکھِتھ، یُس تُہۍ موزٕ لٲگِو، یَتھ پٮ۪ٹھ تُہۍ مسح کٔرِو۔ یہِ چھُس بہٕ تِہنٛدِ خٲطرٕ مسلہٕ وَنان، یِم صحیح دیٖنس پٮ۪ٹھ یژھن عمل کرٕنۍ، یِمن نفسٲنیتس پٮ۪ٹھ عمل چھِ کران، تِہنٛدِ خٲطرٕ چھُنہٕ قرآن کٲفی، تِمن باسہِ نہٕ قرآن پاکس اندر چھِ ہدایت۔ ییٚمِس پننِس نفسس پٮ۪ٹھ عمل چھُ کران، یُس یژھِ کہِ بہٕ کرٕ مسح تہِ، موزٕ تہِ وسٮ۪م نکھٕ، وضوٗ تہِ وسٮ۪م نکھٕ تہٕ نماز تہِ گژھٮ۪م ادا، مسلہٕ ان کے لیے۔ دوٚیِم چیٖز وُچھ ابو حنیفہ علیہ رحمہ تتھ موزس اندر خوٗبی کہِ یہِ اوس تیوٗتاہ موٚٹ موزٕ، یُس موزٕ صحابہ کرام استعمال کران ٲسۍ۔ اگر اتھ پٮ۪ٹھ آب تراو، یہِ آب اوس نہٕ اندر اژان۔ اگر اتھ آب پٮ۪ٹھٕ تراو اتھ موزس، یہِ آب اوس نہٕ اندر اژان کینٛہہ، یعنی کہِ موزس اوس پٮ۪ٹھِم حصہٕ اوٚدُر گژھان، أنٛدرِم حصہٕ اوس خۄشکٕے آسان، تورٕ اوس نہٕ آب واتان۔ وۄنۍ اگر تۄہہِ نایلون موزٕ 250 آسنو کھورن لٲگِتھ، پٮ۪ٹھٕ ترٲیِو تُہۍ تتھ آبہٕ، یہِ ہسا آبہٕ گِلاس اکھ، سُہ کوٚت واتہِ؟ واتہِ نہ کھورس پٮ۪ٹھ۔ لہذا ابو حنیفہ علیہ رحمہ چھُ بیان کران، یتھ موزس پٮ۪ٹھ تُہۍ مسح ہیٚکِو کٔرِتھ، یتھ موزس پٮ۪ٹھ مسح کرنُک اجازت رسول اکرم علیہ الصلوۃ والسلام امتس دیُت، سُہ چھُ سُہ موزٕ، سُہ گژھِ پننِس مۄچرس منٛز تیوٗتاہ موٚٹ آسُن، آب تراونہٕ سۭتۍ گژھِ نہٕ کھورس پٮ۪ٹھ آب واتُن۔ چمڑٕ کِس موزس منٛز چھُنہٕ یہِ ہن سپدانٕے، تتھ واتی نہٕ آب اندر، ما واتٮ۪س۔ لہذا چمڑُک موزٕ چھُ متفق علیہ، پوٗرٕ دُنیہٕکۍ مُسلمانن چھُ اتفاق کہِ چمڑٕ کِس موزس پٮ۪ٹھ یی ہر حالس منٛز مسح۔ مسلہٕ چھُ وۄنۍ اگر کٲنٛسہِ سٕژن کانٛہہ موزٕ تیُتھ سُو، یتھ اندر کپُر چھُ استعمال گوٚمُت پٹیُک، ژادرِ ہُنٛد، بدل کانٛہہ کپُر، اگر یہِ یوٗتاہ موٚٹ چھُ کہِ یہِ چھُ کھورس پٮ۪ٹھ پٲنۍ پانے دَران، اتھ چھُنہٕ گنٛڈٕچ ضروٗرت پٮ۪وان۔ دوٚیِم، یہِ چھُ یوٗتاہ موٚٹ، اگر اتھ آب گِلاس آب تتھ پٮ۪ٹھٕ دِمو دٲرِتھ، یہِ آب چھُنہٕ اتھ اندر وسان۔ امیُک مطلب زٕ شرط آے لبنہٕ، زٕ شرط آے لبنہٕ۔ ترٛیٚیِم شرط، ابو حنیفہ علیہ رحمہ چھُ بیان کران، یہِ تِمو پننٮ۪ن کتابن اندر بصورت اصوٗل پیش کوٚر۔ یِم موزٕ مےٚ صحابہ کرام ٲسۍ استعمال کران رسول اکرم علیہ الصلوۃ والسلامن ہٕنٛدِ موجودگی اندر، یُس حضوٗرو پننہِ وقتہٕ موزٕ استعمال کوٚر، تٔتھۍ دیکھا دیکھی منٛز بنٲے صحابہ کرامن تِمے موزٕ، اور تِمے موزٕ چھُ ابو حنیفن ترٛیٚیِم شرط، ترٛیٚیِم خوٗبی ٲس تتھ موزس یہِ، اگر اکھ انسان اکھ فرسخ بوٗٹہٕ بغٲر اور یہِ موزٕ لٲگِتھ پیدل پکہِ۔ اکھ فرسخ گٔے 3 میٖل، 3 میٖل گٔے 5.5 کِلوٗمیٖٹر۔ یہِ سڑک ٲسِن کنیو، یہِ ٲسِن کٔچ، یہِ ٲسِن پکہٕ سڑک، اکھ انسان بوٗٹہٕ بغٲر تہٕ یہِ موزٕ لٲگِتھ اگر انسان 5.5 کِلوٗمیٖٹر پوٚک اور موزٕ پھوٚٹ نہٕ، موزس گٔے نہٕ حصہٕ کینٛہہ، موزٕ ژھیوٚن نہٕ کینٛہہ۔ اگر یہِ شرط موجود چھُ، اکھ شرط اوس یِہوٚے تتھ موزس، یُس موزٕ رسول اکرم علیہ الصلوۃ والسلام استعمال ٲسۍ کران اور صحابہ کرام کوٚر استعمال۔ ابو حنیفہ وُچھ سُہ موزٕ، دوٚپُکھ، یِم ترٛےٚ شرط گژھن کم از کم موزس اندر لبنہٕ یِن۔ ہر سُہ موزٕ یتھ موزس اندر یِم ترٛےٚ شرط لبنہٕ یِن، اتھ پٮ۪ٹھ ہٮ۪کو مسح کٔرِتھ، اتھ پٮ۪ٹھ ہٮ۪کو مسح کٔرِتھ۔ تُہۍ ؤنۍتو سانہِ کٔشیٖرِ ہُنٛد مسلہٕ، سانہِ کٔشیٖرِ ہُنٛد، اَسہِ کُم موزٕ چھِ ییٚتہِ استعمال گژھان؟ یا تہٕ چھُ چمڑٕ گژھان استعمال، یا تہٕ چھُ نایلان موزٕ۔ ؤنۍ تو نایلان موزس منٛز کُس شرطا چھُ یِمو ترٛیٚیو منٛز لبنہٕ یِوان؟ اکھ گٔے نفس پرستی، سۄ ترٛٲوِو اَکہِ طرفہٕ۔ بیٛاکھ گوٚو یہِ کہِ أسۍ چھِ مومِن، أسۍ چھِ مُسلمان، اَسہِ چھُ ہر کانٛہہ سُہ چیٖز استعمال کرُن تٔتھۍ طریٖقس اندر یُس طریٖقہٕ رسول اکرم علیہ الصلوۃ والسلام دیُت۔ مسلہٕ چھا سمجھ یِوان؟ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ جاے نماز، جاے نمازِ پٮ۪ٹھ چھِ أسۍ نماز پران۔ اگر اتھ جاے نمازِ ناپٲکی آسہِ لٲرِتھ، یہِ چھا جاے نمازٕے کِنہٕ یہِ بنیو وۄنۍ بدل کینٛہہ؟ یہِ چھِ جاے نمازٕے، مگر نماز ہیٚکوا پٔرِتھ؟ ہاں؟ وۄنۍ اگر تۄہہِ جاے نمازِ پٮ۪ٹھ تُہُنٛد ڈٮ۪کہٕ چھُ پٮ۪وان، تُہٕنٛز نس چھِ پٮ۪وان، تُہٕنٛدۍ کوٹھۍ زٕ چھِ پٮ۪وان، تُہٕنٛدۍ اَتھٕ زٕ چھِ پٮ۪وان، تُہٕنٛدۍ کھور زٕ چھِ پٮ۪وان، شریعت چھُ ونان، یۄس جایہِ تُہۍ نماز پٔرِو، سۄ جاے گژھِ پاک تہٕ صاف آسٕنۍ۔ لیکن جاے نماز چھِ 2 پھٕٹن، 3 پھٕٹن پٮ۪ٹھ زیچھر کھجرس منٛز، کھور چہِ زٕ جایہِ چھِ پاک۔ یۄس جایہِ کوٹھ پیٚیہِ، سۄ جگہ تہِ چھِ پاک۔ یۄس جایہِ اَتھٕ زٕ پیٚن، سۄ جگہ تہِ چھِ پاک۔ یۄس جایہِ نس ڈٮ۪کہٕ پیٚیہِ، سۄ جگہ تہِ چھِ پاک۔ مگر باقین حصن پٮ۪ٹھ چھِ ناپٲکی لٲرِتھ، تُہۍ ہیٚکوا نماز پٔرِتھ؟ اصل پٲٹھۍ ہیٚکِو پٔرِتھ، اصل پٲٹھۍ ہیٚکِو پٔرِتھ۔ امیُک مطلب، شریعتن یۄس چیٖز استعمال کرنس اجازت چھُ دیُتمُت، تتھ چھِ پنٕنۍ شکل و صورت، تتھ چھِ استعمال کرنس پنٕنۍ حدوٗد۔ اگر تِم حدوٗد پھٕٹۍ، تِم شرٲیط پھٕٹۍ، یہِ چیٖز چھُ تی، مگر استعمال خٲطرٕ چھُنہٕ جٲیز۔ مسلہٕ آوا تۄہہِ سمجھ؟ تو لہذا یِم ترٛےٚ شرط وٕچھِو تُہۍ، کٕہٕنۍ اختلاف چھُنہٕ۔ اور ییٚتھۍ موزس چھِ شریعتس منٛز ونان خُف۔ أسۍ چھِ ونان پتہٕ، اردو پٲٹھۍ چھِ اتھ ترجمہٕ أسۍ کران موزٕ۔ أسۍ چھِ یتھ تہِ ونان، یہِ گوٚو موزٕ۔ أسۍ چھِ ونان یتھ تہِ، سٲنۍ موج، سۄ تہِ چھنہٕ زٔنۍ، سٲنۍ کوٗر، سۄ تہِ چھنہٕ زٔنۍ، سٲنۍ بیٚنہِ، سۄ تہِ چھِ زٔنۍ، سٲنۍ یہِ ہسا بھابھی، سۄ تہِ چھِ زٔنۍ، سٲنۍ دۄدٕ موج، سۄ تہِ چھِ زٔنۍ، چھا؟ سٲنۍ ماس، سۄ تہِ چھِ زٔنۍ، سٲنۍ پۄپھ، سۄ تہِ چھِ زٔنۍ، مٲلۍ سٕنٛز موج، سۄ تہِ گٔے نہٕ، یہِ ہسا زٔنۍ، دٮ۪د پٕلس نٲنۍ، یہِ ہسا اجنبی کانٛہہ خاتوٗن، سۄ تہِ چھِ زٔنۍ۔ زٔنۍ آسنس منٛز چھِ یِم سارے برابر، چھا؟ لیکن سارنٕے سۭتۍ ہٮ۪کوا نکاح کٔرِتھ؟ سارنٕے ہٮ۪کوا موج ؤنِتھ؟ سارنٕے ہٮ۪کوا بیٚنہِ ؤنِتھ؟ سارنٕے ہٮ۪کوا کوٗر ؤنِتھ؟ سارنٕے ہٮ۪کوا پۄپھ ؤنِتھ؟ تُہۍ ؤنِو، تۄہہِ چھا مسلہٕ سمجھ یِوان؟ تو موزٕ چھِ أسۍ وَنان پننِس ماحولس منٛز سٲرسٕے، لیکن اتھ تل ییٖژاہ لنجہِ نیران چھِ، چمڑُک موزٕ، یہِ گوٚو ریگزیٖن، یہِ گوٚو نایلونُک، یہِ گوٚو چمڑُک، یہِ گوٚو ہُہ، یہِ، سارنٕے چھِ أسۍ موزٕ وَنان۔ لیکن سارنٕے پٮ۪ٹھ ہٮ۪کوا مسح کٔرِتھ؟ یِتھ کٔنۍ أکِس زَنہِ، أمِس تحت چھِ موج تہِ، بیٚنہِ تہِ، پۄپھ تہِ، نٲنۍ تہِ، یہِ ہسا دٮ۪د تہِ، دۄدٕ موج تہِ، ہُہ موج تہِ، یہِ موج تہِ، لیکن سارنٕے سۭتۍ ہٮ۪کو نہٕ نکاح کٔرِتھ۔ اتھ منٛز چھُ مخصوٗص زَنہِ، أمِس سۭتۍ نکاح چھُ جٲیِز۔ یِتھَے کٔنۍ یِم چھِ سٲری موزٕ، لیکن سارنٕے موزن پٮ۪ٹھ چھُنہٕ مسح جٲیِز۔ مسح چھُ تِمنٕے موزن پٮ۪ٹھ جٲیِز، یِم مےٚ ترٛےٚ شرط بیان کٔرۍ۔ آز چھُ سوال گژھان کھڑا، ہے، یِم شرط کتہِ ٲسۍ؟ یِم شرط، یِم نَے ٲسۍ حدیثن منٛز ہٲوِتھٕے کُنہِ جایہِ، ضروٗرت کیٛاہ چھِ؟ ییٚمہِ ساتہٕ تُہۍ حدیث کتاب پٔرِو، پتہٕ چھُ محدثین بیان کران، "هذا حدیث حسن صحیح"، یہِ حدیث ہسا چھُ صحیح۔ بیٚیِس حدیثس چھِ وَنان، "هذا حدیث ضعیف"، یہِ حدیث گوٚو ضعیف۔ بیٛاکھ، "هذا حدیث منکر"، یہِ حدیث چھُ بیکار۔ بیٚیِس مُتعلِق، "هذا حدیث موضوع"، یہِ حدیث چھُ من گھڑت۔ "هذا حدیث مقلوب"، یتھ منٛز چھُ الٹ پلٹ گوٚمُت۔ یہِ چھُنہٕ حضوٗرو یِہن فرمومُت، یہِ چھُنہٕ رسول پاک علیہ الصلوۃ والسلام ہُنٛد فرمان کینٛہہ، یہِ چھُنہٕ صحابی سُنٛد فرمان کینٛہہ، یہِ چھُنہٕ رۄبہٕ سُنٛد فرمان کینٛہہ، لیکن پوٗرٕ اُمت چھُ حدیثن پٮ۪ٹھ عمل کران اور یِمن حدیثن اندر یُس یہِ ضٲبطہٕ درٛاو، یہِ حدیث چھُ صحیح، یہِ چھُ ضعیف، یہِ چھُ محدثینو یِم شرٲیط تھٲومٕتۍ۔ کمہِ موٗجوٗب؟ تُہنٛزِ کٔشیٖرِ اندر آسن 10 رۄپیہِ زٕ موٗجوٗد أکسٕے شکلہِ پٮ۪ٹھ۔ تتھ آسہِ گاندھی جی دۄنوٕنی بنٲوِتھ، تتھ آسہِ سۄنہٕ رٕکھ تہِ دۄنوٕنی ترٲوِتھ۔ 10 رۄپین آسہِ تتھ أنٛدرٕ تہِ لیکھِتھ تہٕ نیٚبرٕ تہِ۔ مگر تُہۍ چھِو ونان بینک، یہِ گوٚو نقلی تہٕ یہِ گوٚو اصلی۔ چھا ونان؟ تۄہہِ کِتھ کٔنۍ ترِ فِکرِ؟ تُہۍ دٔپِو، نہ حظ، أسۍ مانو نہٕ بینکُک یہِ ضٲبطہٕ، یہِ اصلی نقلی۔ تَلہٕ حظ، یہِ نقلی 10 رۄپیَن پتہٕ یِنو نہٕ اَسہِ تہِ کُنہِ۔ دیٖوا؟ دیٖوا کانٛہہ؟ بلکہِ گژھِ اُلٹس منٛز کیس۔ تۄہہِ چھُو یہِ 10 رۄپیَن استعمال کرُن۔ لیکن قانوٗن چھُ تۄہہِ دپان، تُہنٛدِس بازرس منٛز یِن 10 رۄپیَن لچھِ بٔدۍ۔ لیکن یِمو 10 رۄپیَن منٛز وٕچھِو تُہۍ استعمالس لایق کُس چھُ، یُس استعمال کٔرِو تُہۍ یٔڈ تہِ کھسِو، جیل تہِ گٔژھِو نہٕ۔ امہِ خٲطرٕ چھِ قانوٗنن کینٛہہ اصوٗل دِتمٕتۍ، تُہۍ پرٛزنٲیِو زٕ 10 رۄپیو منٛز کُس چھُ نقلی تہٕ کُس چھُ اصلی۔ یِہوٚے کٲم کٔر محدثیٖنو، کُس حدیث چھُ حدیث رسول، کُس چھُنہٕ حدیث رسول۔ امہِ خٲطرٕ بنٲے کینٛہہ اصوٗل، کینٛہہ ضوٲبط، تاکہِ اُمت گژھِ نہٕ گُمراہ گژھٕنۍ۔ یِتھے کٲٹھۍ کٔر فقہائے کرامو تہِ، یتھ موضوعس پٮ۪ٹھ تُہۍ مسح کٔرِو، تمہِ خٲطرٕ دِتِکھ ضوٲبط۔ مگر وٕچھِو گۄڈٕنٮ۪تھ صحابہ کرامن ہٕنٛدۍ موزٕ، تِم کُم موزٕ ٲسۍ استعمال کران۔ وۄنۍ اگر بٕتھمِس دورس منٛز موزٕ مارکیٹس یِیہِ، تتھ ونن لُکھ، یہِ ہسا گوٚو موزٕ۔ لیکن أسۍ ہٮ۪کو تتھ موزس پٮ۪ٹھ مسح کٔرِتھ، یُس موزٕ حضرت رسول اکرم علیہ الصلوۃ والسلامن ہٕنٛدِس موزس موٲفِق آسہِ، تیُتھُے ہیوٗ آسہِ، صحابہ کرامن ہٕنٛدِس موزس ہیوٗ آسہِ، تتھ پٮ۪ٹھ ہٮ۪کو أسۍ مسح کٔرِتھ۔ یہِ کٲشِر کتھ آیوا تۄہہِ سمجھ؟ شاید چھُنہٕ تۄہہِ مسلہٕ سمجھ یِوان۔ تُہۍ چھِو دپان، نہ حظ مولوی صٲب، گُنجٲیِش دِیِو، أسۍ حظ کرہاو سٲرسٕے پٮ۪ٹھ کرہاو مسح۔ تیٚلہِ کٔرِو اَمہِ کھۄتہٕ زیادٕ سہل مسح، تیٚلہِ کتھ چھُو موزٕ اَنُن؟ بوٗٹن پٮ۪ٹھٕے کٔرِو۔ ہاں، تیٚلہِ چھُ اَمہِ کھۄتہٕ زیادٕ گُنجٲیِش ژھانڈٕنۍ۔ یا اگر وۄنۍ اَمہِ کھۄتہٕ بۄنٕے چھُ وَسان، شیٖٹ چھُ دپان، نہ حظ، وۄنۍ کتھ چھُ مسح کرُن، کھورنٕے کرُن مسح، تیٚلہِ وَسو توٚتُے۔ اگر نفسس پٮ۪ٹھ عمل چھِ کرٕنۍ، تیٚلہِ چھُنہٕ دیٖن۔ اگر دیٖن چھُ، تیٚلہِ گٔے نفس پرستی ترٛاوٕنۍ۔ مسلہٕ آوا سمجھ؟ لیکن ترمذی شریف چھِ اکھ حدیث کتاب۔ اتھ حدیث کتابہِ اندر چھُ اکھ حدیث پاک موجود، یتھ اندر صحابی بیان چھُ کران، رسول پاک علیہ الصلوۃ والسلامو کوٚر جوربن پٮ۪ٹھ مسح۔ کتھ پٮ۪ٹھ؟ جورب۔ لفظ بہٕ سمجھاو تۄہہِ برونٛٹھ۔ اور بیٚیہِ کوٚرُکھ بوٗٹن پٮ۪ٹھ مسح۔ اور یہِ حدیث پاک چھُ ابو داؤدس اندر۔ لیکن تمام محدثین، امام ترمذی چھُ دویمہِ ترٛیٚیمہِ صدی ہٕنٛدۍ محدث۔ امہِ برونٛٹھ یِم محدث ٲسۍ تھدِ پایِکۍ محدث، یِہُنٛد کلام بحیثیت سند ٲس چلان۔ تمہِ بغٲر یتھ حدیثس ونہِ ہن یِم، یہِ حدیث چھُ ضعیف، کٲنٛسہِ ٲس نہٕ ہمت گژھان کہِ اتھ ونو صحیح۔ لیکن امام ترمذی علیہ رحمہ چھُ اتھ حدیثس ونان سندِ اعتبار یہِ چھُ صحیح۔ اتھ کوٚر محدثینو کلام کہِ امام ترمذیس چھےٚ غلطی گٔمٕژ۔ اکھ کٲم چھِ یہِ۔ دوٚیِم کٲم، امام ترمذی چھُ اتھ حدیثس برونٛٹھ کُن وضاحت کران۔ یُس نفس پرست چھُ آسان، سُہ چھُ اورَے وٕچھان۔ اور قرآن پاک چھُ ونان، "الیوم اکملت لکم دینکم"، دیٖن چھُ مکمل۔ ییٚلہِ تُہۍ دیٖنس پٮ۪ٹھ عمل کٔرِو، تیٚلہِ وٕچھِو پٔتِم برٛونٛہِم سورُے، ادٕ کٔرِو عمل۔ نتہٕ وٕچھِو تُہۍ نرمی ہن، باقٕے یۄس بٕتھِ اَتھ فٲصلہٕ آسہِ، سُہ ہن وٕچھِو نہٕ، تَمہِ سۭتۍ گژھِ گُمرٲہی کھڑا۔ تو امام ترمذیَن اوٚن یہِ حدیث، گرچہ اتھ سندِ پٮ۪ٹھ کلام چھُ، اتھ چھُ بعضی حضرات ونان یہِ چھُ منکر تہٕ موضوع تہٕ من گھڑت حدیث، لیکن ضعیف آسنس پٮ۪ٹھ چھُ ساری محدثینن اتفاق۔ اتھ اندر چھُ صحابی بیان کران، گرچہ یہِ کتھ صحیح چھنہٕ، اتھ چھُ بُتھِم راوی۔ یہِ کِتھ کٔنۍ سند کِتھ کٔنۍ یی تۄہہِ سمجھ؟ مثلاً، بہٕ کرٕ یتھ ممبرس پٮ۪ٹھ کرٕ بہٕ اعلان، اعلان کوٚر مےٚ یہِ چیٖز کہِ حکوٗمتن ہسا چھُ اعلان کوٚرمُت، یُس تہِ ہٲری بستی اندر غریٖب گرٕ آسہِ، تِمن ہسا چھِ أکِس أکِس نفرس 50-50 ساس۔ یہِ کٔژن نفرو کوٚر اعلان؟ یہِ کوٚر أکۍ نفرٕ۔ یہِ چھُس نہٕ بہٕ کینٛہہ، یہِ چھُ بدل۔ مسلہٕ آوا سمجھ؟ یہِ چھُ اکھ نفر ونان۔ اور ییٚمہِ ساتہٕ مےٚ آو پرٛژھنہٕ، ژےٚ کتہِ وُچھُتھ؟ مےٚ دوٚپ، ہے، بہٕ چھُس حکوٗمتی ادارُک اکھ مُلٲزِم، فلٲنۍ، مےٚ نِش ہسا چھُ فلٲنۍ کاغذ موٗجوٗد، فلٲنۍ تحریٖر موٗجوٗد، بِلکُل ہسا چھُ گورنمنٹن اعلان کوٚرمُت۔ ییٚمہِ ساتہٕ لُکو وُچھ، دوٚپُکھ، مولوی صٲبن چھَنہٕ کتھ غلط ؤنمٕژ۔ مطلب، یۄس مےٚ کتھ بیان کٔر، ونن وول چھُ خبر کُس، یُس نہٕ بہٕ زانن۔ مےٚ ؤنۍ یہِ بیٚیہِ شخصن، سُہ چھُ گورنمنٹُک مُلٲزِم، تٔمِس ؤنۍ یہِ بیٚیہِ شخصن، سُہ چھُ گورنمنٹُک مُلٲزِم، تٔمِس ؤنۍ یہِ تٔمۍ شخصن، ییٚمۍ منسٹرس برونٛٹھ کنہِ یہِ کتھ بوٗز۔ وۄنۍ ییٚمہِ ساتہٕ چینل گٔے نا مضبوٗط، ییٚمۍ بوٗز ہُمِس نِش، ہُمۍ بوٗز ہُمِس نِش، ہُمۍ بوٗز ہُمِس نِش، ہُمۍ بوٗز، اور یِم چھِ سٲری اَکے کتھ وَنان۔ ہُہ تہِ چھُ وَنان اعلان گوٚو، بیٛاکھ تہِ چھُ وَنان اعلان گوٚو، بیٛاکھ تہِ چھُ وَنان اعلان گوٚو، بیٛاکھ تہِ چھُ وَنان اعلان گوٚو۔ یِمن سارنٕے ہٕنٛز کتھ رَلے۔ اَتھ چھِ وَنان أسۍ چینل، اَتھ چھِ وَنان أسۍ سند۔ یہِ گٔے سند۔ پتہٕ کیٛاہ آو وننہٕ؟ وننہٕ آو یہِ کہِ 5000 ہُنٛد گوٚو اعلان۔ اتھ چھِ ونان أسۍ متن۔ اتھ چھِ ونان أسۍ، ییٚمہِ ساتہٕ چینل کُن سند مِلے، أتھۍ چھِ ونان أسۍ حدیث۔ یہِ دِژ تۄہہِ مےٚ مثال، ییٚلہِ تُہۍ ؤنِو، أمۍ بنوو گورنمنٹٕچ کانٛہہ کتھ حدیث، یہِ دِژ تۄہہِ مےٚ مثال۔ تابعی چھُ ونان، میون استاد چھُ ونان، فلٲنۍ شخصن ہسا ووٚن، محدثن ووٚن، پیغمبر صٲبو کٔر یہِ عمل۔ لیکن سۭتۍ چھُ ونان، أمِس ووٚن پنٕنۍ استادن۔ سُہ چھُ ونان، مےٚ ووٚن پنٕنۍ استادن۔ مثلاً، ابو حنیفہ علیہ رحمہ ووٚن، نبی پاک علیہ الصلوۃ والسلامو کوٚر چمڑٕ کِس موزس پٮ۪ٹھ مسح۔ یہِ ہسا کوٚر یہِ حدیث مےٚ نِش بیان میٲنۍ استادن حضرت علقمہ۔ حضرت علقمہ۔ یا دوٚیِم استاد امام حماد۔ امام حماد چھُ بیان کران، یہِ حدیث ووٚن مےٚ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ یا حضرت حماد چھُ ونان، یہِ حدیث کوٚر مےٚ نِش بیان حضرت مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ۔ اور مغیرہ چھُ صحابی رسول، سُہ چھُ دپان، مےٚ وُچھ پانہٕ رسول پاک علیہ الصلوۃ والسلام یہِ عمل کران۔ یہِ گوٚو حدیث پلس سند۔ امہِ پتہٕ چھُ دوٚیِم کٲم، یِم افراد یہِ کتھ بیان کرن وٲلۍ چھِ، وۄنۍ چھِ یِہٕنٛز بایوگرافی، یِہٕنٛز زندگی وٕچھِنۍ۔ یِمو منٛز ما چھُ کانٛہہ اپُز ونان؟ صحابی ما ونہِ اپُز؟ ترٛٲیِو صحابی پننہِ جایہِ۔ نبی ونہِ نہٕ اپُز کینٛہہ، نبی سٕنٛدِس درجس منٛز چھِ یہِ کتھ ٹھیٖک، صحابین ووٚن اوٚتامتھ تہِ چھُ ٹھیٖک۔ امہِ پتہٕ چھُ تابعیٖنن ہُنٛد، مُمکِن چھُ کانٛہہ تابعی تٔمۍ ما ووٚن اپُز، اگر تٔمۍ اپُز ووٚن، لہذا امہِ کلامٕچ نسبت حضوٗرن کُن کرٕنۍ، یہِ چھا وۄنۍ صحیح کِنہٕ غلط؟ مُمکِن چھُ أمۍ ما آسہِ اَتھٮ۪ن تہِ اپُز ووٚنمُت۔ ییٚلہِ أمۍ کُنہِ ساتہٕ اپُز ووٚن، مُمکِن چھُ أمۍ ما آسہِ ییٚتھٮ۪ن تہِ اپُز ووٚنمُت۔ اور کانٛہہ غلط چیٖز حضوٗرس کُن منسوٗخ کرٕنۍ، یہِ چھُ بوٚڑ بار ظُلم۔ اتھ چھِ محدث ونان، یہِ حدیث گوٚو موضوع تہٕ منکر۔ یہِ نہ سا چھُ حضوٗرن ہُنٛد فرمان۔ حضوٗرن ہُنٛد فرمان بنہِ تیٚلہِ، یِم اتھ بیان کرن وٲلۍ چھِ، تِم گژھن شیٚدِ ماچھِکۍ پٲٹھۍ پاک تہٕ صاف آسٕنۍ۔ تِمن گژھِ نہٕ یہِ ہسا ملاوٹ آسٕنۍ۔ یِمن نفرن اندر ملاوٹ چھِ، تِم کٔڑِہوکھ یِکُن۔ تٔتھۍ حدیثس چھِ ونان، یہِ حدیث گوٚو ضعیف، یہِ گوٚو موضوع، یہِ گوٚو منکر۔ مثال دِژ تۄہہِ مےٚ فی الحال۔ اکھ کتھ تھٲیِو ذہنس منٛز۔ امام ترمذی چھُ بیان کران، صحابی چھُ بیان کران کہِ حضوٗرو کوٚر جوربس پٮ۪ٹھ مسح۔ یہِ جورب کیٛاہ اوس؟ یہِ چھُ عربی وٲرڈ۔ عربٕکۍ ٲسۍ اتھ معنی کران سُہ پاپوش یُس انسان کھورس لاگہِ، چاہے یہِ چمڑُک آسہِ، چاہے یہِ کپڑُک آسہِ، چاہے کُنہِ چیٖزُک تہِ آسہِ، بوٗٹہٕ علاوٕ کھورس یہِ چیٖز چھُپاونہٕ خٲطرٕ استعمال گژھِ۔ یہِ چمڑُک اوس نہٕ کینٛہہ، یہِ کپڑُک اوس، یہِ بدل کُنہِ چیٖزُک اوس، یہِ اوٗن اوسا، کاٹن اوسا، سوٗتی اوسا، نایلون اوسا، کیٛاہ اوسا، اتھ چھُ جورب ونان۔ اتھ چھُ ونان جورب۔ اتھ نیرن وۄنۍ شکلہٕ۔ ییٚمہِ ساتہٕ امام ترمذیَن یہِ کتھ بیان کٔر کہِ حضوٗرو چھُ جوربس پٮ۪ٹھ تہِ مسح کوٚرمُت، مسلہٕ گوٚو کھڑا، تیٚلے گٔے نایلون موزٕ ثٲبت۔ اگر اتھ لفظس منٛز ییٖژاہ گُنجٲیش چھِ، مگر امام ترمذیَن دیُت مسلس حدیثس پٲنۍ پانے وضاحت کٔرِتھ۔ یُس یہِ حدیث تۄہہِ بہٕ بیان چھُس کران، اتھ پٮ۪ٹھ چھُ محدثینو کلام تہِ کوٚرمُت، لیکن اذا کان الصفیقین والثخینین، یِم چھِ تِم موزٕ ٲسمٕتۍ یِم پننہِ مۄچرٕ اعتبار، پننہِ مضبوٗطی اعتبار تِتھۍ مضبوٗط چھِ، یُتھ چمڑُک موزٕ مضبوٗط چھُ آسان۔ ییٚلہِ وۄنۍ امام ترمذیَن حدیثس پانہٕ وضاحت کٔر، وۄنۍ کِتھ کٲٹھۍ چھِ أسۍ حق مانان کہِ أسۍ رٹو حدیث، وضاحت رٹو نہٕ تِہنٛز کینٛہہ؟ میرے دوستو، حدیث لینے والا محدث ہے اور تتھ چھُ تفصیل تہِ سُے پانہٕ پانہٕ بیان کران۔ لہذا امام ترمذی چھُ اتٮ۪ن یِہوٚے کتھ بیان کران، حضوٗرو کوٚر چمڑٕ کٮ۪ن موزن پٮ۪ٹھ تہِ مسح، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ لیکن یِم جورب عربس اندر استعمال گژھان ٲسۍ، یِمن پٮ۪ٹھ مسح کرنُک اجازت اوس، تِم تہِ ٲسۍ تِتھی موزٕ آسان، یِمن موزن اندر چمڑٕکۍ موزٕکۍ دۄنوَے شرط لبنہٕ ٲسۍ یِوان، تہٕ اس لیے اختلاف ہے نہیں۔ اتہِ کتہِ گوٚو نایلون موزٕ ثٲبت؟ اتہِ گوٚو نہٕ نایلون موزٕ ثٲبت۔ لہذا میرے عزیز دوستو، پوٗرٕ ذخیرہ احادیث، اگر حدیثن ہٕنٛز تعداد تہٕ گِنتی 50,000 احادیث چھُ، اکھ صحیح حدیث تہِ میلہِ نہٕ تۄہہِ کُنہِ حدیث چہِ کِتابہِ اندر، یتھ اندر محدثینن اتفاق آسہِ تمہِ کِس سندس پٮ۪ٹھ، تمہِ کِس متنس پٮ۪ٹھ، کہِ یہِ حدیث چھُ صحیح، پتہٕ آسہِ تتھ منٛز عام نایلون موزٕ آمُت کسی جگہ ثابت کٔرِتھ۔ کیٛازِ چھُو تۄہہِ نٮ۪ماز پننہِ خراب کران؟ ہاں؟ ییٚتھٮ۪ن تہِ مےٚ کوٚر یی چیٖز عرض، بیٛاکھ رِوایت وٕچھِو تُہۍ ابو داؤدس اندر۔ اردو پرن وٲلۍ چھِ گرِ ابو داؤد کھولان، یِمن کیٛاہ چھِ پَے کہِ حدیثٕچ سند کیٛاہ گٔے؟ ہاں، یِمن کیٛاہ چھِ پَے یہِ چھِ حدیثٕچ سند؟ اس کے ساتھ جو بحث چلتی ہے، اسماء و رجالٕچ بحث، یتھ منٛز أکِس محدثس أکِس شخص سٕنٛز زٮ۪نہٕ پٮ۪ٹھ مرنٕچ سٲرٕے زندگی چھِ پٮ۪وان زانٕنۍ تہٕ پرٛزناوٕنۍ۔ أمۍ ما چھُ زانٛہہ گڑبڑ کوٚرمُت؟ أمۍ ما چھُ زانٛہہ اَپُز ووٚنمُت؟ أمۍ ما چھُ زانٛہہ بددیانتی کٔرمٕژ؟ اگر یِم غلطی لبنہٕ یِن، یِم چھِ پتہٕ لیکھان حدیثس بۄنہٕ کنہِ، یہِ حدیث چھُ تھوڑا گڑبڑ۔ حضوٗرن ہٕنٛز عمل چھَنہٕ گڑبڑ آسان۔ گڑبڑ چھُ یہِ شخص آسان، أمِس چھِ زندگی منٛز کینٛہہ نتہٕ کینٛہہ غلطی آسان گٔمٕژ، یِم چھِ پتہٕ اُمتس ونان، او، ییٚمِس شخصس چھُ فلٲنۍ دۄہ اَپُز گوٚمُت، احتمال چھُ أمۍ ما آسہِ حدیث رسولس سۭتۍ اَپُز کوٚرمُت۔ یہِ چھُ احتیاط۔ مگر اردو ترجمہٕ پرن وول تٔمِس آو، وٲے، تٔمۍ دوٚپ، ہے، مسلہٕ گوٚو حل۔ میرے دوستو، علم اس چیز کا نام نہیں، یہ نقل ہے، یہِ چھُ ژوٗر۔ اور ژوٗرِ ہٕنٛدِس پیپرس چھُنہٕ پگاہ حکوٗمت تۄہہِ سند دِنہٕ خٲطرٕ تیار، لیکن دین تو اتنا سستا ہے، جتنی چوری کرو اتنی جائز بنتی ہے۔ بیٛاکھ حدیث چھُ ابو داؤدس اندر۔ محدث چھُ پانہٕ، امام ابو داؤد چھُ پانہٕ بیان کران، جس نے حدیث کو پورا ایک سال لگایا تلاش کرتے کرتے، اوٚنُن حدیث۔ حدیثس منٛز کیٛاہ چھُ؟ الفاظ چھِ کہِ حضوٗرو کوٚر جوربس پٮ۪ٹھ مسح، بیٚیہِ کوٚرُکھ بوٗٹس پٮ۪ٹھ مسح۔ مگر امام ابو داؤد چھُ سۭتۍ فرمان، "وليس سنده بمتصل"۔ اتھ حدیثس چھنہٕ سند سیوٚد۔ ییٚمِس شخصس نِش مےٚ یہِ بوٗز، ٹھیٖک چھُ اوٚتامَتھ، یہِ شخص چھُ ونان، مےٚ بوٗز یہِ فلٲنِس نِش۔ لیکن ییٚمہِ دۄہ یہِ زومُت چھُ، یا ییٚمہِ دۄہ بہٕ زومُت چھُس، اَمہِ پتہٕ ییٚمہِ دۄہ بہٕ موٗدُس، میانہِ مرنہٕ، بہٕ چھُس ونان، مےٚ بوٗز ہُمِس نِش، لیکن ییٚمۍ سُنٛد بہٕ ناو چھُس ہٮ۪وان، یہِ چھُ میانہِ مرنہٕ پتہٕ 70 ؤری بعد زٮ۪وان۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ بہٕ ییٚمہِ دۄہ موٗدُس، مےٚ چھُ پننہِ زندگی منٛز ووٚنمُت، مرنہٕ برونٛٹھ، مےٚ چھِ یہِ کتھ بوٗزمٕژ فلٲنِس بُزرگس نِش، لیکن یا فلٲنِس لڑکس نِش۔ یہِ لڑکہٕ چھِ میانہِ مرنہٕ پتہٕ 60 ؤری بعد زٮ۪وان۔ میون ونُن چھا ٹھیٖک؟ یہ تو جھوٹ ہے۔ ابو داؤد چھُ بیان کران، یُس حدیث تۄہہِ موٗجوٗد چھُ میانہِ یتھ حدیث کتابہِ اندر، تیٚلہِ کرٕ ہا بہٕ اوسُس حقدار، مےٚ لوٚگ یہِ ؤری ژھانٛڈنس، لیکن امانت کیٛاہ اوس، دیانت کیٛاہ اوس، تقویٰ کیٛاہ اوس؟ یِہوٚے تقویٰ اوس کہِ کانٛہہ غلط کتھ کھالو نہٕ أسۍ حضوٗرس ذمہٕ۔ ییٚلہِ نہٕ حضوٗر سُنٛد فرمان چھُ، بہٕ کیٛاہ وَنہٕ یہِ حضوٗر کا فرمان ہے؟ اور ییٚمۍ شخصن کُنہِ کلامس ووٚن، مخلوق کِس کلامس، غٲر نبی سٕنٛدِس کلامس کہِ یہِ چھُ نبی سُنٛد کلام۔ حضوٗرن فرموو، "من کذب علی متعمدا فلیتبوأ مقعدہ فی النار"۔ ییٚمۍ شخصن کانٛہہ کتھ مےٚ کُن منسوٗب کٔر، سۄ ٲس نہٕ میٲنۍ کتھ، وہ اپنا ٹھکانہ جہنم میں تلاش کرے۔ کیوں؟ نبوت کے کلام پر زیادتی کر رہا ہے، وحی کے کلام پر زیادتی کر رہا ہے۔ تو مسئلہٕ چھُ یہِ چیٖز، ابو داؤد چھُ بیان کران، امام ابو داؤد سجستانی، یہِ حظ چھُ الفاظ ژھٲرۍ مےٚ یِم، لیکن میون اُستاد چھُ وَنان، مےٚ بوٗز فلٲنِس نِش۔ سُہ چھُ دَپان، مےٚ بوٗز فلٲنِس نِش، لیکن سُہ شخص چھُ یِہنٛدِ مرنہٕ پتہٕ 60 ؤری بعد زٮ۪وان، لہذا یہ حدیث کہاں؟ یہِ حدیث چھُنہٕ، پانہٕ چھُ گرٕ وول وَنان، یہِ چھُنہٕ حدیث، مگر نفس پرستن ییٚمہِ ساتہٕ اَمیُک ترجمہٕ وُچھ، دوٚپُن، ہے، کھۄرن پٮ۪ٹھ، یہِ ہسا عام موزن پٮ۪ٹھ مسح ہے گوٚو ثٲبت۔ میرے دوست، اردو میں کیا لکھا ہے، بحث اس سے نہیں۔ یُس کلام محدثن نقل کوٚر، وہ تو عربی زبان میں ہے۔ یۄس تٔمِچ سند تہٕ چینل بیان کوٚر، اس میں تو جھوٹ ہے۔ اور سۄ سند چھُکھ نہٕ ژٕ وٕچھنٕے، تَتھ پٮ۪ٹھ چھُکھ نہٕ ژٕ غور و فکر کرنٕے، ژٕ چھُکھ نہٕ وٕچھنٕے کہِ ییٚمۍ یہِ ووٚن، سُہ کر زاو، سُہ کر موٗد۔ کیا ثابت بھی ہوتا ہے کہ سننے والا کہہ رہا، میں نے سنا؟ کس سے سنا؟ وہ تو بعد میں 100 سال بعد پیدا ہوا۔ لہذا گوٚو یہِ مسلہٕ ختم۔ وۄنۍ اگر أسۍ دپو نرمی کرو، چلو ٹھیٖک چھُ، 2 منٹ کے لیے بالفرض و تقدیر، اتھ حدیثس پٮ۪ٹھ کرو مسح، اتھ حدیثس پٮ۪ٹھ کرو عمل، جورب آیا۔ لیکن عربٕکۍ چھِ پانہٕ دپان جوربس چھِ ہتھ بٔدۍ قٕسم۔ تو کون سا جورب ہے؟ اتھ چھُ ونان اصول فقہس اندر، اذا جاء الاحتمال بطل الاستدلال۔ اگر کانٛہہ لفظ آو، اتھ درٛاے اکہِ علاوٕ معنی، یِمن معنہن منٛز کتھ پٮ۪ٹھ کرو عمل؟ اتھ چھنہٕ گُنجٲیشی نیران، اتھ چھنہٕ گُنجٲیش نیران، گُنجٲیشی چھنہٕ اتھ نیران۔ تو مسلہٕ چھُ وۄنۍ ونان علماء، وۄنۍ أنِو تُہۍ سُہ ضٲبطہٕ یتھ منٛز کُنہِ نتہٕ کُنہِ أسۍ گُنجٲیش دِمو۔ اتھ چھُ ونان أسۍ راجح مرجوح۔ اکھ معنی کرہون کمزور، بیاکھ کرہون مضبوط، لیکن پننہِ عقلہِ سۭتۍ نہٕ کینٛہہ۔ اس کے لیے اصول تلاش کرو، قرآن سے اصول تلاش کرو، سنت سے اصول تلاش کرو۔ یہِ کرٕ بہٕ؟ اس کے لیے تو ایک قسم کی مضبوط صلاحیت ہونی چاہیے۔ یہِ ہیٚکہِ نہٕ اردو خان کٔرِتھ، أمِس کیٛاہ چھُ پَے کہِ مسلہٕ کیٛاہ چھُ؟ ییٚمِس اِنسانَس نہٕ کِتابچَس چھُ سُہ وُنہِ تہِ پَران کُتا بچہ، سُے چھُ دَپان بہٕ کَرٕ حدیثُک مسلہٕ حل۔ یُس پمفلیٹس نیٚبرۍ چھُ لیکھِتھ آسان کِتابچہ، اور اردوَس منٛز PhD کرن وول چھُ اتھ کیٛاہ پران؟ کُتا بچہ، سُہ چھُ دپان میں حدیث حل کروں گا۔ میرے دوستو، حدیث کا مسئلہ تو بہت گہرائی کا مسئلہ ہے۔ نبی پاک علیہ الصلوۃ والسلام فرموو أکِس موقعس پٮ۪ٹھ، اگر بلکہِ چھُس بہٕ یہِ چیٖز تہِ عرض کران کہِ عربی زاننہٕ سۭتۍ تہِ ہٮ۪کو نہٕ حدیثُک مسئلہٕ حل کٔرِتھ۔ صحابہ ٲسیا سٲری عربی کہِ تِم ٲسۍ اردو تہِ زانان، لیکن ساروی صحابو کوٚر پتہٕ قرآن سنت حل؟ نہیں کر پائے۔ تِمن ٲسۍ عربی زبان اوس تِمن، وہ صاحب زبان تھے، لیکن تِمن تہِ اوس مسئلہٕ گژھان۔ حضور کی حدیث سمجھنے میں ان کو حضور کی ضرورت پڑتی تھی۔ وٕنکیُک مسلمان چھُ دپان بہٕ کرٕ اردو سۭتۍ مسئلہٕ حل، کیسے ہو سکتا ہے؟ اتھ دِمہٕ بہٕ تۄہہِ مثال، سنو مسئلہٕ۔ مسئلہٕ بوٗزِو، یِمن یوٗتاہ چھُ جذبہٕ آسان، دین کیسے سمجھا جاتا ہے۔ بہٕ لیکھٕ کاغذس پٮ۪ٹھ اکھ سینٹنس اکھ، کیا بات ہے؟ پتہٕ ترٛاوس بہٕ ٲخرس پٮ۪ٹھ سوالیہ نشان۔ تتھ کیٛاہ چھِ ونان؟ نوٹا؟ یہِ چھُس نہٕ ونان۔ یہِ لیوٚکھ مےٚ أکِس پرچس پٮ۪ٹھ لیوٚکھمُت، کیا بات ہے۔ وۄنۍ تُل مےٚ یہِ کاغذ، یہِ سوٗز مےٚ پننِس ماسٹر جیَس۔ سلام لیچھمس، پتہٕ لیوٚکھمس کیا بات ہے۔ سُہ کیٛاہ سمجھِ اتہِ؟ تَلہٕ حض مےٚ ؤنِو، تُہۍ تہِ ؤنِو تھوڑا رژھ کھنٛڈ۔ سُہ کیٛاہ سمجھِ اَمہِ سینٹنس نِش؟ سُہ سمجھِ یہِ زِ شاید چھُ مےٚ یہِ سوال کران، کیا بات ہے؟ مطلب، یہِ چھُ مےٚ صحتس مُتعلق پرٛژھان۔ یی سمجھُن نا؟ تۄہہِ چھُوا اَمہِ بغٲر بیٚیہِ تہِ کینٛہہ یِوان؟ بوٗزِو، الفاظ کیا ہوتا ہے اور لہجہ کیا ہوتا ہے۔ ییٚمہِ ساتہٕ اَسہِ یہِ لیوٚکھ، پرن وٲلِس یی اَکوے مسلہٕ سمجھ، یہ کوئی سوال پوچھ رہا ہے۔ لیکن تۄہہِ گوٚو پگاہ لڑکہٕ ٹینتھس پاس، تُہۍ چھِو اردو زانان، بچہِ چھُ اردو کران، تُہۍ چھِو اردو کران، تۄہہِ کوٚر کیا بات ہے؟ کیٛاہ ووٚنوٕ؟ اَمیُک مطلب کیٛاہ گوٚو؟ یہ تو خوشی کا اظہار ہے، یہ تو خوشی کا اظہار ہے۔ بالغ لڑکہٕ چھُ، تٔمۍ کٔر ژوٗر، کیا بات ہے؟ اتھ بدلیووا معنی؟ معنی بدلیووا؟ لیکن سینٹنس کٔژ چھِ؟ سینٹنس تو ایک ہی ہے۔ اتھ درٛاے ترٛےٚ معنی درٛاے۔ اور جو الفاظ آپ کے سامنے ہیں، یہ دیکھو کہ حضور نے کس ماحول میں اس کو استعمال کیا ہے۔ وہ لہجہ تو صحابہ کو پتا ہے، وہ لہجہ صحابہ نے تابعین کو بیان کیا۔ الفاظ کے اندر لہجہ نظر نہیں آتا۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ آگے چلیں۔ حدیث پاکس منٛز فرموو رسول پاک علیہ الصلوۃ والسلامو، اکھ مسلمان بوے ما ترٛٲیِن پننہِ زٔمیٖنُک آب بیٚیہِ سٕنٛدِس زٔمیٖنس منٛز کینٛہہ۔ اتھ گوٚو اردوس منٛز یِہوٚے ترجمہٕ۔ وۄنۍ اگر ہٲرِکۍ بارٕنۍ زٕ درٛاے، یہِ چھُ پیٚتٕر تہٕ یہِ چھُ باپوتھٕر، یِمن چھِ گۄڈٕنیتھٕے لڑٲے چلان، پٮ۪ٹھٕ چھُ آب وسان، ہُمِس تہِ چھِ کٔہۍ اتھس کٮ۪تھ، ییٚمِس تہِ چھِ کٔہۍ اتھس کٮ۪تھ، آب ووت، یہِ کتھ ڈوٗرِس وسہِ گۄڈٕنیتھ؟ یہِ وسہِ نا پیٚٹھمِسٕے، زٔدۍ تہِ آسہِ پتہٕ توٚتُے وسہِ۔ لیکن ہیٚرِم چھُ، أمۍ چھُ حدیث پوٚرمُت بخاری شریفس اندر، ترجمہٕ چھُن پوٚرمُت گرِ، اور أمۍ چھُ پھۄکھ کھوٚتمُت، یہِ چھُ دپان، ہے، بہٕ ہسا چھُس حدیث رسولس پٮ۪ٹھ عمل کرن وول، مجھے دعویٰ ہے، مجھے عمل کرنا ہے۔ یتھ حدیثس پٮ۪ٹھ چھنہٕ آز تام کٲنٛسہِ عمل کٔرمٕژ، بہٕ نا بہٕ وسہٕ پتھ، اتھ پٮ۪ٹھ چھُ آز عمل کرٕنۍ۔ پیٚتٕر چھُ ونان، آب ترٛاوٕے، تہٕ بہٕ کتہِ دِمہٕ؟ کیٛازِ دِمہٕ؟ ہُہ چھُس نہٕ دَپان، حقٕے چھُ، بہٕ چھُس ٲبیان تہِ بران، ٲبیانے گوٚو ٹھیٖک، مگر اگر بہٕ پننہِ زٔمیٖنُک آب چٲنِس زٔمیٖنس منٛز ترٛاوٕ، حضوٗرو فرموو، یہِ مہ کٔرِو، یہِ چھُ یوٗتاہ گُستاخ۔ بہٕ ترٛاوٕ پننہِ زٔمیٖنُک آب چٲنِس زٔمیٖنس منٛز۔ ہُہ چھُس ونان، ہتو، بہٕ نہ حض چھُس حدیث زانان کینٛہہ، لیکن مےٚ حض چھُ یِمن بُزرگن نِش بوٗزمُت، حضوٗر علیہ الصلوۃ والسلام چھُ رحمت للعالمین، سُہ حض چھُ پھٕٹمٕتٮ۪ن رلاوان۔ یہِ حدیث کتہِ آسہِ تیُتھ کہِ یُس أسۍ دۄن مٲلۍ پوٚتھرن پانہٕ ؤنۍ ٹکرایہِ؟ یہِ کِتھ کٲٹھۍ ہیٚکہِ ٲسِتھ؟ بہٕ نہ حض چھُس عٲلِم کینٛہہ، تُہۍ چھِو دَپان بہٕ چھُس، مےٚ چھُ بُخاری شریٖفَس ترجمہٕ پوٚرمُت۔ تہٕ مسلہٕ چھُ، مےٚ حض چھُ باسان حضوٗرَن ہُنٛد مِزاج چھُ الگ، مگر الفاظن چھُ تھوڑا الگ باسان، یہِ حض چھُ قرآنَس خلاف گژھان، حضوٗرَن ہٕنٛدِس مِزاجَس خلاف گژھان۔ تُہۍ چھِو دَپان کچھ بھی ہو جائے، مگر بہٕ ترٛاوٕ نہٕ کَتھ۔ اگر نہٕ مانَکھ، تیٚلہِ چھُ حضوٗرَن فرمومُت، اگر تُہۍ کانٛہہ کٲم وٕچھِو بُرٕ گژھان پنٛنٮ۪ن أچھَن برٛونٛٹھ کَنہِ، فلیغیرہ بیدہ، اَتھٕ سۭتۍ رُکٲیِو تہٕ مےٚ چھُ شوٹھَس کٔہی اَتھَس کٮ۪تھ۔ تۄہہِ چھا باسان حدیثُک مطلب آسہِ یہِ چیٖز؟ مگر حدیثس چھُ ترجمہٕ چھِ یی أسۍ کران۔ تہٕ مسلہٕ کیٛاہ ہے؟ ترجمس پٮ۪ٹھ نظر ترٛاوَن وٲلِو، بوٗزِو مسلہٕ کیٛاہ چھُ۔ یہِ مسلہٕ آو حضرت سیدنا امام اعظم ابو حنیفہ علیہ رحمن پرٛژھنہٕ۔ حضرت، یتھ حدیثس کیٛاہ مطلب؟ پگاہ کرن منکرین حدیث اعتراض، تُہۍ چھِو دپان یہِ گوٚو حدیث رسول، مگر یہِ چھُنہٕ حضورس شانس موافقٕے باسان۔ کل غیر مسلم یا اعتراض کر سکتے ہیں کہ کیا تُہُنٛد نبی ہیٚکہِ اُمتس یُتھ سبق دِتھ یتھ منٛز پیٚتٕر تہٕ باپوتھٕر پانہٕ ؤنۍ لڑٲے کرن؟ امام صٲبن دوٚپُن، نہ، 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 آپ نے الفاظ کو دیکھا، آپ کی نظر الفاظ پہ گئی، الفاظ نبوت۔ تُہۍ کٔرِو یِمن الفاظ نبوتن تل کٔرِو تُہۍ تلاش، مزاج نبوت، وہ تلاش کرو۔ یہ کب یہ بات حضور نے فرمائی؟ یہ مسئلہٕ کر سپدیو؟ اکھ صحابی آو نبی پاک علیہ الصلوۃ والسلام ہٕنٛدِس دربارس منٛز، یا فقہا نے مسئلہ بھی بیان کیا، اگر مردن پننہِ خانہٕ دارِ طلاق دیُت، دوٚپنس، ژےٚ اکھ طلاق، خدا نخواستہ، ژےٚ زٕ طلاق۔ اتھ چھِ ونان طلاق رجعی۔ اتھ کیٛاہ چھِ ونان؟ طلاق۔ یہِ خاندارِنۍ درٛاے نہٕ نکاح منٛز نٮ۪بر، لہذا أمِس پزِ نہٕ تُل پلو وتھ ژلو مالِنۍ تہِ تہِ کرُن، طلاق پیوٚو أمِس۔ لفظ طلاق، لفظ طلاق، زٕ طلاق پیوٚو أمِس، لیکن نکاح منٛز درٛاے نہٕ وُنہِ نٮ۪بر۔ البتہ أمِس چھُ مردن ییٚمہِ ساتہٕ طلاق دیُت، یہِ چھُ سونٛچان، ہاے ہاے افسوس، مےٚ پزِ ہا نہٕ یہِ غلطی کرٕنۍ، لیکن غلطی گٔے، تھاپڑ ؤژھ بُتھِس، کرِ نا دگ۔ وۄنۍ چھُ تھاپڑ ترٛٲوِتھ ونان، ہاے ہاے، مےٚ پزِ ہا نہٕ کرُن، مگر جُرم تو آپ نے کر دیا، جُرم تو ہو گیا۔ ژےٚ دِژٕس کٲنٛسہِ گوٗلۍ دٲرِتھ، سُہ موٗد۔ ژٕ چھُکھ ونان، ہاے ہاے، مےٚ پزِ ہا نہٕ یہِ ہن کرُن، مگر سُہ موٗد۔ غلطی ہونے کے باوجود غلطی کا اثر مرتب ہوتا ہے۔ تو ژےٚ دیُتُتھ طلاق، طلاق پیوٚو، لیکن وُنہِ درٛاے نہٕ یہِ چانہِ نکاح منٛز نٮ۪بر۔ یہِ چھُ چٲنِس نکاحس اندر تیٖتِس کالس موٗجوٗد، ییٖتِس کالس طلاق دِنہٕ پتہٕ أمِس ترٛےٚ پیٖریڈ ختم گژھن۔ رٮ۪تُک تکلیٖف، طلاق دِنہٕ پتہٕ آو پیٖریڈ، پتہٕ آیہِ پٲقی، دوٚیِم پیٖریڈ، دوٚیِم پٲقی، ترٛیٚیِم پیٖریڈ، یُتھُے لڑکی دوٚپ، مےٚ چھُ غسل کرُن، دۄہ مۄکلیو، چاہے سۄ غسلے کرِ یا نہ، أمِس گوٚو ٲخری قطرٕ خٲرج، وۄنۍ چھُنہٕ اَمہِ پتہٕ أمِس یِنہٕ وول کینٛہہ، شریعت دپہِ وۄنۍ درٛاے یہِ نکاح منٛز نٮ۪بر۔ یُس یہِ ٲخری پیٖریڈ چھُ، اَمہِ اندر اندر یِنہٕ برونٛٹھ تام، ختم گژھن برونٛٹھ، یہِ چھُ وُنہِ نکاحس اندرٕے۔ کیٛاہ چھُ؟ أمِس لوٚگ طلاق پیوٚو أمِس۔ شریعت چھُ ونان، اگر یہِ لڑکی تِژھ چھِ، ییٚمِس سۭتۍ یِہِنٛدۍ بٲژن پانہٕ ؤنۍ تعلقات قٲیِم چھِ کٔرمٕتۍ، اور قرآن پاکن ووٚنو، "فأتوا حرثکم أنیٰ شئتم"، تُہٕنٛز خاندارنہِ چھِ تُہٕنٛدِ خٲطرٕ زٔمیٖن ڈوٗر۔ تُہٕنٛدِ خاندارنہِ چھِ تُہٕنٛدِ خٲطرٕ، دیٖن سنو، مسئلہ سنو کہ مسئلہ کیا ہے۔ اَمہِ خٲطرٕ کۭژاہ بصیرت گژھِ آسٕنۍ۔ بس الفاظ کو دیکھو، وہ بھی اردو میں مسئلہ حل ہو جائے گا، ایسا نہیں۔ ایک خیال است و محال است و جنون۔ امام صٲبن ہُنٛد مسئلہ حل کٔرِتھ، یہ حدیث دیکھو، یہ حدیث غلط نہیں ہے۔ یہِ چھُنہٕ حضوٗرن ہٕنٛدِس شانس مُخٲلِف کینٛہہ۔ اللہ تعالیٰ چھُ بیان کران، تُہٕنٛز خاندارنہِ چھِ تُہٕنٛدِ خٲطرٕ زٔمیٖن ڈوٗر۔ یِتھ کٲٹھۍ یژھِو تِتھ کٲٹھۍ، شرٲیِط چھِ پَرٕنۍ، تو مسئلہ ہوا۔ ییٚلہِ وۄنۍ یہِ تُہُنٛد زٔمیٖن ڈوٗر چھُ، اب آپ نے اس کے ساتھ ہم بستری کی، پانی کہاں چلا گیا؟ زمین کے اندر۔ مسئلہٕ چھُو تۄہہِ سمجھ یِوان؟ سانہِ ہمشیرس آو وننہٕ، یہِ گوٚو زٔمیٖن ڈوٗر۔ سانٮ۪ن خاندارٮ۪ن آو وننہٕ، یِم گٔے زٔمیٖن۔ یہِ ما چھُ شرمہِ ہُنٛد مسلہٕ؟ تُہۍ ما چھِو منٛدچھان؟ مےٚ چھُ باسان، تُہٕنٛدِس بُتھِس پٮ۪ٹھ چھُ تھوڑا منٛدچھُن باسان۔ کِنہٕ تیٚلہِ کرو مسلہٕ بنٛد؟ یوٗتاہ مہ منٛدچھُن، تٔمِس اوس اَتھٕ گٔنٛڈِتھ، اَتھٕ گنٛڈان، یوٗت مہ منٛدچھُن کینٛہہ۔ ییٚلہِ مردٕ سُنٛد آب زَنہِ ہٕنٛدِس رحمس منٛز گوٚو، زٔمیٖن ڈوٗرِس منٛز کُہُنٛد آب گوٚو؟ مُسلمان بٲے سُنٛد۔ وۄنۍ ییٚلہِ أمۍ أمِس طلاق دیُت، وۄنۍ چھِ یِہنٛدِس نکاحس منٛزٕے یہِ، یہِ درٛاے نہٕ نکاح منٛز۔ شریعت چھُ دپان بیٚیِس لڑکس، اگر نہٕ یہِ مرد أمِس خاندارنہِ تھایہِ پننِس نکاحس منٛز، یہِ گژھِ پتہٕ ترٛیٚیِم پیٖریڈ ختم گژھنہٕ پتہٕ نکاح نٮ۪بر۔ لیکن یہِ نکاح ختم گژھنہٕ برونٛٹھ برونٛٹھ ہیٚککھ نہٕ ژٕ أمِس سۭتۍ نکاح کٔرِتھ، اگر ژےٚ کوٚرُتھ، اگر ژےٚ وۄنۍ کوٚرُتھ، ژےٚ گوٚو أمِس سۭتۍ مُلاقات۔ یِہنٛدِس زٔمیٖن ڈوٗرِس منٛز چھُ گۄڈے أکِس بٲے سُنٛد آب موٗجوٗد۔ وۄنۍ چھُکھ ژٕ أمِس مہرازس، چھُکھ ژٕ تہِ أمِس مُسلمان بوے۔ وۄنۍ کوٚرُتھ ژےٚ أمِس سۭتۍ تعلُقات قٲیِم۔ اَتہِ کٔژَن بایَن ہُنٛد آب گوٚو جمع؟ کٔژَن ہُنٛد گوٚو؟ پگاہ یُتھ اَتھ مٮ۪وٕ کھسہِ، اَتھ کُس کَرِ دعویٰ، یہِ کُہُنٛد چھُ؟ یُس بچہٕ زاو پگاہ، ہُہ دَپہِ میون، یہِ دَپہِ میون، أمِس بچس سۭتۍ دُنیا وَنہِ یہِ چھُ ولدُ زنا۔ تو حضور نے بچے کی عزت کو بچانے کے لیے یہ بتایا کہ اکھ بوے مہ ترٛٲیِن پننہِ زٔمیٖنُک آب بیٚیہِ سٕنٛدِس زٔمیٖنس، خلط ملط مہ کٔرِو کینٛہہ۔ وۄنۍ کیٛاہ سمجھ، تُل سا کٔہٕنۍ، دِ سا ٹاس دٲرِتھ۔ اب بیوقوفا، تیری نظر کہاں جا چکی ہے اور حضور کیا فرمانا چاہتے ہیں؟ مسئلہ آوا سمجھ؟ تو یہاں تو مسئلے بہت زیادہ کچھ ہے۔ یِم نہٕ اَسہِ اردو لفظ وٕچھنہٕ سۭتۍ مسلہٕ حل گژھن، اَمہِ خٲطرٕ گژھِ بڑٕ گہرٲیی آسٕنۍ۔ اچھا، تۄہہِ وَنہو بہٕ اردو زانن والٮ۪ن ترٛاوہو تۄہہِ بہٕ سوال اکھ۔ أسۍ چھِنہ پران، یہِ ہسا روحِ ادبس منٛز ٲسۍ أسۍ پران أسۍ واحد جمع، چھُنہ؟ أکِس کیٛاہ چھُ جمع یِوان؟ أکِس کیٛاہ چھُ جمع یِوان؟ زٕ ہس کیٛاہ جمع یِوان؟ تیٚلہِ حظ ؤنِو۔ تۄہہِ اگر بہٕ پیپر دِمہو، تُہۍ دِیِو جواب کٔرِتھ، اور ہتھ منٛز پتہٕ وٕچھو کٔمِس کیٛاہ یی۔ أکِس کیٛاہ چھُ جمع؟ تیٚلہِ حظ ؤنِو زورٕ، وۄنۍ تۄہہِ چھُو نا روحِ ادب ساروی پوٚرمُت۔ أکِس کیٛاہ جمع؟ زٕ ہس کیٛاہ جمع؟ کس نے بتایا؟ أکِس کِتھ کٔنۍ چھُ جمع زٕ؟ ہاں؟ أکِس کِتھ کٔنۍ چھُ جمع زٕ؟ مجھے بتاؤ، کوئی ثابت کر کے دکھاؤ۔ جمع کتھ چھُ ونان؟ جمع تو بولا جاتا ہے جو کم از کم تین عدد پہ بولا جائے۔ تُہۍ چھِو ونان أکِس گوٚو جمع زٕ، زٕ ہس کِتھ کٔنۍ بنہِ جمع ژور؟ عدد کا جمع نہیں ہوتا ہے۔ معدود، جس کی ہم گنتی بیان کریں، أسۍ وَنو یہِ گوٚو اکھ مٔہنیوٗ، أمِس مدِ مقابل یِن ترٛےٚ مٔہنی۔ لیکن عدد کا جمع نہیں ہوتا ہے، روحِ ادبس منٛز چھُ یی لیکھِتھ۔ اور أسۍ چھِ أڑۍ ڈگری تہٕ سند دِوان۔ اردو والوں سے پوچھنا کہ اس کا مسئلہ حل کریں۔ مسئلہٕ سمجھ یِوان؟ تو ییٚمہِ ساتہٕ تُہۍ اَتھ لۄکٹِس سوالس منٛز فیل چھِو، تُہۍ کَتہِ ہیٚکِو تہٕ بہٕ کَتہِ ہٮ۪کہٕ قرآن و سُنت سمجھِتھ؟ ہاں، مسئلہ سمجھا؟ تۄہہِ چھا مسئلہٕ سمجھ یِوان؟ أمِس چھُس نہٕ بہٕ چھُس نہٕ تۄہہِ سُہ، یہِ ہسا، توہیٖن کران۔ بہٕ چھُس تۄہہِ یہِ چیٖز عرض کران کہِ بہٕ ہیوٗ نفر ہٮ۪کہٕ نہٕ ساینس کٮ۪ن مسٲیلن اندر مداخلت کٔرِتھ کینٛہہ۔ میں نہیں مداخلت کر سکتا ہوں۔ میں میتھ کے مسئلے میں مداخلت نہیں کر سکتا ہوں۔ ییٚلہِ نہٕ بہٕ زانٕے۔ اور اللہ کے رسول علیہ الصلوۃ والسلام سے ایک دن پوچھا گیا، متى الساعة؟ پیغمبر صٲب، قیامت کر یی؟ حضور فرمایا، اذا وسد الامر الى غیر اہلہ فانتظر الساعة۔ مولوی زانہِ نہٕ انگلش، یہِ چھُ تَمہِ کُے مسلہٕ تُلان۔ مولوی زانہِ نہٕ ساینس، یہِ چھُ ساینسُک مسلہٕ تُلان۔ مولوی زانہِ نہٕ میتھ، یہِ چھُ میتھُک مسلہٕ تُلان۔ یُس میتھ پرن وول شریعت زانہِ نہٕ، سُہ کیٛازِ تُلہِ شریعتُک مسلہٕ؟ مسلہٕ سمجھ یِوان؟ تو میانیو عزیزو، بہٕ چھُس تۄہہِ ٲخری کتھ بوٗزِو۔ تفصیٖلُک چھُنہٕ یہِ آسان زیادٕ۔ اگر اللہ تعالیٰ یژھِ، بہٕ کرٕ برونٛٹھ کُن تہِ بٕتھمِس جمعہس، اگر زندگی روٗز، یُس سٲنِس مارکیٹس اندر سون نایلان موزٕ چھُ، اتھ پٮ۪ٹھ چھُنہٕ بالکل تہِ قطعاً مسح کینٛہہ۔ یُس کران آسہِ، تٔمِس پزِ پنُن وضوٗ دۄہراوُن۔ ییٚمۍ نماز پجمژ آسہِ، تٔمِس چھس دۄہراونی۔ ییٚمۍ امام صٲبن اتھ موزس پٮ۪ٹھ مسح کٔرِتھ نماز پرنٲو، تٔمِس پزِ اعلان کرُن عوامس کہِ تُہۍ دۄہرٲیِو پنٕنۍ نماز، میٲنۍ نماز تہِ چھنہٕ گٔمٕژ۔ وۄنۍ گوٚو سوال، نہ حض، آز چھُ ریگزیٖن آمُت۔ آز کیٛاہ چھُ آمُت؟ ریگزیٖن۔ اتھ پٮ۪ٹھ ہٮ۪کوا مسح کٔرِتھ؟ اتھ تہِ تُلو سوال۔ کیٛاہ یہِ ریگزیٖن، یُس یہِ موزٕ چھُ، ییٚمہِ ساتہٕ أسۍ یہِ کھورس پٮ۪ٹھ ترٛاوان چھِ، سانہِ یتھ پنڈلی پٮ۪ٹھ، یہِ چھا پٲنۍ پانے روزان کِنہٕ اَسہِ چھِ پٮ۪وان اتھ گنٛڈ ترٛاونٕچ ضروٗرت؟ کیٛاہ چھُ روزان؟ تُہۍ چھِوا ییٚتے؟ نہ، مےٚ چھُنہٕ باسان، اَتہِ چھُنہٕ باسانٕے۔ تُہۍ چھِوا ییٚتے؟ تُہۍ ما گٔیوٕ ذہنی طور پریشان، اَسہِ کیٛاہ چھُ آز تام گوٚمُت؟ پریشان ما گٔژھِو کینٛہہ، مسلہٕ چھِ کران۔ یُس یہِ ریگزیٖنُک موزٕ اَسہِ یَتھ پٮ۪ٹھ کھسان چھُ، وٕچھ حض، مےٚ چھُ 2 آنٛچہِ چھِ مےٚ یہِ نٔر، یہِ ہسا کیٛاہ؟ اَتھ چھِ یہِ ہسا زیچھر کھجر چھِ اَتھ 2 آنٛچہِ۔ ریگزیٖنُک موزٕ، اَتھ چھِ کھجر چھِ اَتھ 3 آنٛچہِ۔ وۄنۍ اگر یہِ کھڑا روٗد پٲنۍ پانے یَتھ پٮ۪ٹھ، اَمیُک مطلب یہِ روٗد گنٛڈٕ بغٲرٕے کھڑا۔ اکھ شرط آو لبنہٕ۔ دوٚیِم شرط کہِ وۄنۍ اگر أسۍ یہِ ریگزیٖنُک موزٕ لاگو، اَسہِ چھُ وُڑُن کھسُن، اَسہِ چھُ توٚتھٕے تام مُلا تہِ ڈوٚڈ کوٚت، مسجد تہٕ گرٛیٖسہٕ سُنٛد ڈوٚڈ، اَسہِ ڈوٚڈ تتھ۔ تہٕ مثلاً ییٚمہِ ساتہٕ أسۍ پایدٔلۍ گژھو، اَسہِ آسہِ کھورن مسلہٕ روٗدمُت، تہٕ ریگزیٖنٕچ چھَنہٕ کَتھٕے، تہٕ پھُٹ نہ شرط۔ آوٕ تۄہہِ سمجھ؟ مسلہٕ چھُو تۄہہِ شاید چھُنہٕ تۄہہِ مسلہٕ سمجھ وۄنۍ۔ لہذا یُس ریگزیٖنُک مسلہٕ چھُ، آب اَژِ نہٕ اَتھ اندر کینٛہہ، یہِ چھُ صحیح کتھ۔ کھڑے تہِ روزِ، یہِ تہِ چھُ صحیح کتھ۔ لیکن ییٚمہِ ساتہٕ أسۍ 3 میٖل یژھو پکُن، 5.5 کِلوٗمیٖٹر بوٗٹہٕ بغٲرٕے یہِ موزٕ لٲگِتھ، یہِ بچا کِنہٕ پھٹہِ؟ ہتا اَتھ ہے ٹُکرٕ گژھِ نہٕ روزی کینٛہہ۔ لہذا یُس وۄنۍ اَسہِ نایلان موزٕ چھُ، تَتھ کُس شرط چھُ لبنہٕ یِوان؟ وۄنۍ کٔرِو تُہۍ سوال، نہ حض، تِمو علماو کتہِ یِم شرٲیِط؟ یہِ جواب چھُ تۄہہِ علمِ حدیثس مُتعلق تہِ دیُن، محدثینو کتہِ أنۍ حدیثن خٲطرٕ شرٲیِط؟ جو تفسیر آپ پڑھتے ہیں، اس کے لیے بھی شرائط ہے، جو حدیث آپ پڑھتے ہیں، اس کے لیے شرائط ہے، جو فقہ پڑھتے ہیں، اس کے لیے شرائط ہے، علم نحو پڑھتے ہیں، اس کے لیے شرائط ہے، علم صرف پڑھتے ہیں، اس کے لیے شرائط ہے، علم فلسفہ ہے، اس کے لیے شرائط ہے۔ ہر کُنہِ فنس چھِ پنٕنۍ شرٲیِط۔ اگر تُہۍ دپو یِہِنٛدۍ شرط مانو نہٕ کینٛہہ، تیٚلہِ کٔرِو ہُمن تہِ نکار، یا تتھ تہِ گژھِ نظر، سورُے قرآنٕے ختم۔ پھر تو دین ہی کچھ نہیں بچتا ہے۔ مسلہٕ آوا سمجھ؟ وۄنۍ اگر کانٛہہ چمڑٕ کِس موزس پٮ۪ٹھ مسح اوس کران، سُہ روزِ کران، سُہ روزِ کران۔ یُس نایلانس پٮ۪ٹھ اوس کران، سُہ کرِ آز پٮ۪ٹھ یہِ ہسا کیٛاہ؟ سُہ کرِ سرنڈر، کرِ رۄبس برونٛٹھ کنہِ کہِ پروردگارا، مےٚ دِیِو معٲفی، مےٚ اوس نہٕ مسلہٕ پاے۔ وۄنۍ اگر پاے لٔگِتھ تہِ، تیٚلہِ تہِ کٔروٕ۔ یہِ گٔے تحدی، یہِ گوٚو حضوٗرس ونُن، چٲنۍ نبوت چھِ ناقص، مےٚ چھُ توٚگمُت، ژےٚ چھُے نہٕ توٚگمُت۔ امہِ علاوٕ وٕنکیٚس چھُ ہر کٲنٛسہِ مسلہٕ، تٔمِس ما ٲسۍ تن گرِ علی گٔے تہِ پاے، مگر انٹرنیٹس پٮ۪ٹھ چھُ سُہ تِتھی لیکھان، انسان چھُ دپان شاید آسہِ سُہ یُتھ عالمِ سانہِ دُنیاہس اندر موٗجوٗد۔ بہٕ کرٕ تۄہہِ عرض سارنٕے حضراتن، مےٚ کٔر نہٕ مسلہٕ زیادٕ وضاحت کینٛہہ، مگر یہِ چھُ ایٖمانُک مسلہٕ۔ اگر اتھ منٛز مداہنتس کٲم ہیٚژوٕ، پتہٕ مٔرِو تتھ منٛز کُفرٕ کِس حالتس منٛز مَرو۔ یہِ چھُ ایٖمانُک مسلہٕ۔ یہِ زٲنۍ زٲنۍ کہِ بہٕ چھُس کُنہِ طبقس تنقیٖد کران، یہ سنت کا مسئلہ ہے، یہ شریعت کا مسئلہ ہے۔ ییٚتہِ بنوو اَسہِ اہلِ حدیث تہٕ حنفی مسلہٕ۔ یہِ کتہِ چھُ اہلِ حدیث حنفی مسلہٕ؟ واتان تراویح تَمہِ دۄہ حنفی تہِ ٲٹھے پران، وۄنۍ کتہِ روٗد یہِ اہلِ حدیث تہٕ حنفی مسلہٕ؟ ووت ونٛدٕ تہٕ اتھ منٛز چھِ حنفی اہلِ حدیث سٲری کتھ پٮ۪ٹھ مسح کران؟ عموٗماً یِم یہِ ہسا نافہم چھِ آسان، یہِ روٗد نہٕ وۄنۍ مسلکن ہُنٛد مسلہٕ کینٛہہ، یہ امت کا مسئلہ ہے۔ اکہِ طرفہٕ چھُ امت مسلمہ، بیٚیہِ طرفہٕ چھُ نفس پرست امت موٗجوٗد۔ یہ ان کا مسئلہ ہے۔ اگر نہٕ کٲنٛسہِ مسلہٕ بیٚیہِ تہِ سمجھ آو، میون نمبر چھُ موٗجوٗد، تُہۍ ہیٚکِو مےٚ براہ راست تہِ پرٛژھِتھ، تُہۍ ہیٚکِو فونس پٮ۪ٹھ تہِ پرٛژھِتھ۔ لیکن ییٚمہِ ساتہٕ تۄہہِ پرٛژھُن آسِوٕ، تُہۍ دٔپِو، مےٚ تہِ حض چھِ کینٛہہ مسلہٕ، کینٛہہ دلٲیِل۔ یِتھ کٲٹھۍ سوال کٔرِو، تِتھ کٲٹھۍ چھُ بوزُن۔ وۄنۍ دٔپِو نہٕ، نہ حض، بہٕ حض وَنہٕ، اورُک چھُنہٕ مےٚ بوزُن، تیٚلہِ کٔرۍزیو نہٕ فون کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، نہ حض، مےٚ چھُ یورکُے مسلط کرُن۔ اگر بہٕ پننِس مسلس منٛز کمزور گژھٕ ثٲبت، بہٕ کرٕ رجوع، بٕتھمِس جُمعس کرٕ بہٕ اعلان، یُس مےٚ پٔتمہِ جُمعُک گنٹہٕ دیُت، سُہ چھُ سورُے ضایع، بہٕ چھُسو تۄہہِ معٲفی ہٮ۪وان، صرف چمڑے ہوت نہٕ کینٛہہ، أسۍ ہٮ۪کو نایلان موزن پٮ۪ٹھ تہِ مسح، مگر یہِ چھُ بیٚیہِ جُمعس تام تۄہہِ ذِمہٕ دٲری، تُہۍ دِیِو مےٚ غلط ثٲبت کٔرِتھ، اگر نہٕ، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ کرٕنۍ عمل چمڑٕ کِس موزس پٮ۪ٹھ۔ اگر نہٕ چمڑُک موزٕ آسہِ، یِمن سٕژن سۭتۍ کٔرِو کٲم، تیٚلہِ أنِو کپُر تیوٗتاہ موٚٹ، تیوٗتاہ موٚٹ، تیوٗتاہ موٚٹ، اگر موج آب بالٹیٖن تہِ دی دٲرِتھ، تتھ آسہِ نہٕ اندر آب اژان، کٔرِو تتھ پٮ۪ٹھ مسح۔ چمڑٕ چھُنہٕ شرط، شرط چھُ تیُتھ گژھِ آسُن، 5.5 کِلوٗمیٖٹر ہٮ۪کو پیدل پٔکِتھ، تیُتھ گژھِ آسُن، آب آسہِ نہٕ اندر کینٛہہ۔ تیُتھ گژھِ آسُن یُس کھۄرَس پٮ۪ٹھ پٲنۍ پنٕنۍ کھڑا روزِ۔ ییٚمہِ ساتہٕ یِتھۍ موزٕ بازرَس منٛز أنِو، فتویٰ لیکھُن گٔے سٲنۍ کٲم۔ اللہ پاک دِیِن تۄہہِ تہِ عمل کرنُک توفیق، اللہ پاک دِیِن مےٚ تہِ عمل کرنُک توفیق۔ وآخر دعوانا الحمد للہ رب العالمین۔ مسلہٕ اکھ چھُ آمُت۔